برونٛٹھ اوس موج ییٚلہِ بچس دی ہا نا کھٮ۪ن، سُہ اوس تٔمِس سٲرسٕے نژناوان۔ کُل آسہِ ہا کُنہِ جایہِ توٚتَن کڑان، وَتہِ پٮ۪ٹھ کڑان، باقٕے ہا پردس منٛز۔ لیکن مسلہٕ کیٛاہ چھُ؟ آز چھِ تیوٗتاہ برداش، آز ییٚلہِ نہٕ یہِ مانہِ کِہیٖنۍ، یا تہٕ وَنٮ۪س تھاو سا مہ کھےٚ کِہیٖنۍ، نتہٕ کیٛاہ تھٲوٮ۪س؟ نتہٕ تھٲوٮ۪س موبایل برونٛٹھ کَنہِ لٲگِتھ اور کھٮ۪وان چھُ۔ گۄڈٕ پٮ۪ٹھَے عادت۔ اور دوٚیِم چیٖز چھُ پوٚتُس موبایلَس منٛز کیٛاہ چھُ أمِس؟ اَکھ چھُ یہِ مسلہٕ کہِ موبایل وٕچھِ اور أچھ گژھن خراب، أمۍ سُنٛد صحت گژھِ خراب۔ دوٚیِم چھُ أمِس چھِ غلط تربیت گژھان۔ آز یِم کارٹوٗن ڈرامہ تہِ چھِنہ یِم وٕچھان، تَتھ منٛز تہِ چھِ فحٲشی۔ تِمو کارٹوٗن ڈراماہو ذٔریعہٕ چھِ أمِس ہوموسیکشوَلٹی کُن تربیت یِوان کرنہٕ۔ تَتھ منٛز یِم کیریکٹرز چھِ آسان، تِم تہِ کیٛاہ چھِ؟ تِم چھِ وۄنۍ تِم آمٕتۍ بناونہٕ، تِم ہسا چھِ کَتھ منٛز؟ قومِ لوٗط چہِ عملہِ منٛز۔ تۄہہِ سمجھ یِوان؟ وۄنۍ ما ییٚتٮ۪ن ما وَنو تِمن، اَتھ مُتعلِق چھِنہ أسۍ بوزان کِتھ پٲٹھۍ کیٛاہ چھُ، یِمن یُتھُے باسان چھُ بچہٕ ہسا گوٚو فلٲنۍ ڈراماہَس کُن مٲیِل، وۄنۍ یِم ہُم پَنُن ایجنڈا پھٔہلاوَن وٲلۍ چھِ آسان اَمہِ قٕسمُک ہوموسیکشوَلٹی ہُنٛد، تِم چھِ تِتھی کیریکٹر اَتھ منٛز ترٛاوان، تاکہِ بچس گژھِ اَمہِ گۄڈٕنیتھٕے کیٛاہ۔ ٲس نہ سۄ کِتاب برونٛٹھ، تۄہہِ وٕچھِو نا، مُسلِم فیملی اوس تَتھ لیکھِتھ، تَتھ ہٲوِتھ بچہِ، منٛزٕ باگ ہٲوِتھ بچہِ، اَندَن دۄن موہنی زٕ أمِس تھپھ کٔرِتھ، یہِ ہسا چھِ مُسلِم فیملی۔ نفرن ووٚن، عام نفر چھُنہ، تٔمۍ کیٛاہ ووٚن؟ اَتھ نہ چھُنہٕ پرواے کینٛہہ۔ مگر یہِ کیٛاہ چھُ؟ یہِ کوکُن چھِ تربیت؟ اور بیٛاکھ بچہِ تٔمِس دۄیو طرفو زَنہِ زٕ تھپھ کٔرِتھ، یہِ ہسا چھِ مُسلِم فیملی۔ تۄہہِ سمجھ یِوان؟ یہِ کوکُن چھُ؟ یہِ چھُنہ ہوموسیکشوَلٹی کُن دعوت أمِس۔ اور بچن ییٚلہِ گۄڈٕ پٮ۪ٹھے یِہوٚے وُچھ، تٔمِس باسہِ پتہٕ، تٔمِس باسہِ نہٕ یہِ کانٛہہ عجیٖب چیٖز۔ گوٚو تِتھَے پٲٹھۍ چھُ مسلہٕ کہِ مول موج چھُ آوُر آسان بچن نِش، تِمن چھَنہٕ فرصتٕے کہِ سون بچہِ کیٛاہ کران چھُ، سون بچہِ کٔمۍ سٕنٛدِس صحبتس منٛز چھُ، یہِ کٔمِس سۭتۍ وۄتھان بیٚہوان، أمِس ما کانٛہہ بُرٕ عادت لاریومُت، یہِ کیٛاہ چیٖز یَتھ موبایلَس منٛز وٕچھان۔ اَسہِ ییٚلہِ نہٕ پَیی اوس، دُنیہٕکۍ چیٖز چھِ أسۍ ہیٚچھنہٕ خٲطرٕ تیار، چھِنہ؟ لیکن اَسہِ چھَنہٕ پَیی کہِ اگر بچس سٲنِس موبایل استعمال کرنٕچ ضروٗرت چھِ، یہِ چھُ وۄنۍ سکوٗل پَران اور أمِس ووٚنُکھ ہے ژےٚ ہسا چھُ یِتھ پٲٹھۍ یِتھ پٲٹھۍ استعمال کرُن، اَسہِ چھَنہٕ پَیی کہِ اَتھ موبایلَس کِتھ پٲٹھۍ تھاوو حفاظت۔ مطلب تۄہہِ منٛز چھا کٲنٛسہِ بوٗزمُت سُہ یَتھ أسۍ وَنان چھِ گوٗگل فیملی لِنک؟ مطلب سُہ فیملی منٛز اگر آسن مُختٔلِف موبایل، تِم ہٮ۪کو أسۍ لِنک کٔرِتھ، اَسہِ تَرِ پانَے فِکرِ کہِ کُس کیٛاہ چھُ کَتھ پٮ۪ٹھ وٕچھان، أسۍ ہٮ۪کو سُہ کنٹرول کٔرِتھ۔ ما چھِ آسان اَسہِ، وۄنۍ چھِ اَسہِ باقٕے سٲری چیٖز تَگان۔ اَتٮ۪ن چھِ أسۍ مٕڈٕ لاگان پنٕنٮ۪ن بچن حفاظت کرنس منٛز۔ گوٚو غرض چھُ، یہِ چھُ دوٚیِم وجہ یُس فیملی سۭتۍ تعلق تھاوان چھُ، مول موج چھُ آوُر آسان۔ کوٚر کٲنٛسہِ کال مولوی صٲبس، کٔرٕس ریکارڈنگ اور پھٲل، آز ہسا ہرنو مےٚ فلٲنۍ مولوی صٲب۔ چھُنہ ٹھیٖک؟ کٔر آوُٹ آف کانٹیکسٹ کلپ، کھٲج۔ آز سا یِتھ پٲٹھۍ ہسا چھُ أمۍ ووٚنمُت۔ پتہٕ چھِ تٔمۍ سٕنٛز سۄ، یُتھُے پتہٕ سُہ وَنان چھُ، تَتھ دِوان پوٚتُس کلیرفِکیشن، سۄ چھِنہٕ پتہٕ سٲری بوزان۔ گوٚو، یُس أسۍ یہِ فِتنو خٲطرٕ استعمال کران چھِ، یہِ کرو اَمہِ خٲطرٕ استعمال کہِ ایویر کروکھ لُکھ کہِ ڈرگ ایڈکشن سۭتۍ کم کم بُرٕ نتائج چھِ۔ آو سمجھ؟ گوٚو، یہِ چھُ سوشل میڈیا چھُ اصل پٲٹھۍ استعمال کرُن اور باقٕے یِم چیٖز اتھ منٛز چھِ آسان۔ گرِکۍ چھِ پریشرایز أمِس بچس کران، ہے، ژٕ کیازِ آیے نہٕ فٔسٹ پوزیشن؟ ہاں، ژٕ کیازِ نہٕ برونٛٹھ پکان؟ فلٲنِس آیہِ 90%، ژےٚ کیازِ آیہِ نہٕ 95%؟ اور یہِ کتھ پٮ۪ٹھ چھُ پنٕنٮ۪ن، أسۍ کتھ پٮ۪ٹھ کران پنٕنٮ۪ن بچن ٹیسٹ؟ اصل چھُ، محنت چھِ کران، چھُنہ؟ انگلش تہِ چھُ پرُن اصل پٲٹھۍ، میتھ تہِ چھُ پرُن اصل پٲٹھۍ، اردو تہِ چھُ پرُن اصل پٲٹھۍ، ساینس تہِ چھُ پرُن اصل پٲٹھۍ، سوشل ساینس تہِ چھُ پرُن اصل پٲٹھۍ، چھُنہ؟ چھِنہ سٲری سبجیکٹ؟ اور پنُن دیٖن چھُ پَیی، دیٖن چھُ ساروی کھۄتہٕ اصل پٲٹھۍ پرُن، کیازِ دیٖنس منٛز چھُ أمِس اصلی نجات۔ لیکن یِمو پانٛژو سبجیکٹو سۭتۍ چھُ ہن سُہ پنُن بچہِ کیٛاہ، یعنی جج کران، میون بچہِ چھا قٲبِل کِنہٕ ناقٲبِل؟ ییٚمِس میتھ توٚگ اصل، یہِ گوٚو قٲبِل۔ اگر آرٹسس چھُنہٕ کٕہٕنۍ فٲیدٕ، یعنی لُکن ہٕنٛز تھنکنگ چھُس بہٕ ونان۔ اور دِیِو أمِس چوب۔ یہِ اوس ونان اکھ نفر، تٔمِس آیہِ بچس 92% مارکس، ونان، یہِ گوٚو فیل گژھنس برابر۔ کیٛاہ گوٚو؟ فیل گژھنس برابر۔ یعنی یُتھُے مول موج چھُنہ أمِس کتھ منٛز؟ تبٲہی منٛز۔ اور پتہٕ چھِ أسۍ ونان خودکشی ہٕنٛدۍ واقعہ کیازِ گٔے؟ بچہِ چھُ نافہم آسان، چھُنہ آسان؟ پزِ نہٕ یہِ کرُن کینٛہہ، کیازِ یہِ چھُ خودکشی سۭتۍ بچُن یژھان یتھ دُنیاہس منٛز۔ لیکن اصلس پتہٕ کرِ أمِس اللہ تعالیٰ کتہِ؟ عذاب آخرتس منٛز۔ لیکن اکھ وجہ چھُ گژھان، أمِس چھُ آسان یِہوٚے وجہ، أمِس چھُ گرِکیو تہِ پریشر آسان ترٛوومُت۔ اکھ وجہ چھُ تتھ منٛز یہِ تہِ۔ یِم چھِ وَنان، ژےٚ کیٛازِ آیہِ نہٕ مارکس اَصٕل؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ ہُمہِ سٕنٛدِ کھۄتہٕ اَصٕل پٔرفارم؟ ژٕ کیٛازِ چھُہن یہِ بیٚیِس سۭتۍ تہٕ مینان؟ أمِس آسہِ بیٚیہِ کُنہِ چیٖزَس منٛز کیٛاہ؟ یعنی یہِ، أمِس آسہِ بیٚیہِ کُنہِ چیٖزَس منٛز مہارت، یہِ آسہِ بیٚیہِ کُنہِ چیٖزَس منٛز قٲبِل۔ ژٕ کیٛازِ چھُکھ یِمو پانٛژو سبجیکٹو سۭتۍ أمۍ سٕنٛز پٔرفارمنس اینالایز کران؟ سِگریٹن ہُنٛد عادت کِتھ پٲٹھۍ چھُ گژھان شُرٮ۪ن؟ تِم چھِ گۄڈٕ کاکد پیٖنتۍ آسان چٮ۪وان اور باقٕے باقٕے چیٖز چھِنہ گۄڈٕ آسان بٔلۍ بٔلۍ تُجہِ۔ یُتھُے بچن تُج نہ کانٛہہ، اگر تٔمۍ کُنہِ ساتہٕ بچہِ آسہِ نہ گرس منٛز، تٔمۍ زَن تُج لورِ کھنٛڈ اتھس کیٛاہ دوٚر، پتہٕ کیٛاہ کوٚرُن؟ یِتھ پٲٹھۍ رٔٹٕن ٲس سۭتۍ، سُہ گژھِ تَمے ساتہٕ رَٹُن، تٔمِس گژھِ تَمے ساتہٕ تربیت کرٕنۍ کہِ نہ، أمِس گژھِ نہٕ یہِ چیٖز تہِ دیُن کرنہٕ کِہیٖنۍ، تِکیٛازِ ییٚمۍ یہِ تۄہہِ برونٛٹھ کَنہِ کوٚر، سُے کرِ باقٕے باقٕے چیٖز تہِ پوٚتُس برونٛٹھ کَنہِ۔ اکھ وقت واتہِ، سُے ترٛایو دٕہ تۄہہِ کوکُن چیٚنٛٹِس پٮ۪ٹھ۔ سِگریٹ چھا حرام کِنہٕ حلال؟ حرام۔ اور کۭتیٛاہ آسن یتھ مجلس منٛز تہِ یِم سِگریٹ آسن چٮ۪وان؟ پتہٕ چھِ کران نٮ۪ماز پرنہٕ وِزِ کران پتہٕ کۄلکس۔ چھِنہ کران؟ گوٚو، اس لیے یہِ چھُنہ اتے پٮ۪ٹھ چھُنہ یہِ شروع گژھان۔ ییٚلہِ چٲنۍ بچن ژٕ وٕچھُکھ سِگریٹ چٮ۪وان، سُہ کیٛاہ کرِ پتہٕ برونٛٹھ کُن؟ گوٚو غرض سُہ چھُ وَنان، بہٕ تہِ آزماوٕ ہا اَمہِ سۭتۍ کیٛاہ گژھِ۔ گوٚو غرض چھُ اَتھ منٛز چھُ، یعنی یِم چھِ تِم اسباب یِم أمِس فردس کُن لوٹان چھِ، أمِس فردس سۭتۍ چھُ یِمن اَتھ تعلق۔ کانٛہہ نفر چھُ آسان، یہِ چھُنہٕ بچن دھیان دِوان کِہیٖنۍ، بیٛاکھ چھُ زیادٕ کران۔ زبردستی کران، ہاں، چوب آسان کلہٕ پگاہ دِوان اور مار دِوان اور سیٖکھ لاگان تٔژرٲوِتھ اور باقٕے باقٕے چیٖز، ٹارچر کران بچن۔ امہِ سۭتۍ کیٛاہ گژھِ؟ مُمکِن چھُ کہِ یہِ بچہِ، أمِس گژھِ پننِس مٲلِس سۭتۍ نفرت اور أمِس آسن ہورٕ ہُم زاگہِ ہُم خطرناک نفر اور تِم کرن أمِس پانس کُن مٲیِل۔ گوٚو بیٛاکھ وجہ چھُ، آز چھُ یُس مول موج چھُ، أمِس چھِ بچس سۭتۍ کیٛاہ، سۄ جنریشن گیپ چھَنہ آسان، سۄ چھِ کم کران۔ أمِس چھُ پننِس بچس کیٛاہ سٲتھی بنُن۔ اگر تٔمِس کانٛہہ تہِ پرابلم آسہِ، سُہ آسہِ پنٕنۍ پرابلم ہٮ۪تھ کٔمِس نِش؟ پننِس مٲلِس تہٕ ماجہِ نِش یِوان۔ تٔمِس گژھِ نہٕ یِہُنٛد سُہ تیوٗتاہ دباو آسُن کِہیٖنۍ، سُہ آسہِ نہٕ کانٛہہ پنُن مسلہٕ تہِ ونان کِہیٖنۍ۔ آز چھُنہ بیٛاکھ اِشوٗ یُس چھُ آز، سُہ چھُ کُس آز؟ چایلڈ ایبیوٗز یُس چھُ، بچن سۭتۍ یُس، اللہ تعالیٰ بچٲیِن کہِ چھُنہ آسان امہِ قٕسمٕکۍ کینٛہہ نفر، گٔٹیا نفر، تِم کیٛاہ چھِ؟ تِم چھِ بچن سۭتۍ یِم جنسی زیادتی کران۔ اور یہِ بچہِ چھُنہٕ پتہٕ گرِکٮ۪ن ہٮ۪کان ؤنِتھ کِہیٖنۍ، کیٛازِ أمِس چھُنہٕ گرِ تیُتھ ماحولٕے آسان۔ اگر یہِ گرِ وَنہِ تہِ نہ، تِم کٔمِس چھِ چوب دِوان؟ أمِسٕے دِوان چوب، أمِسٕے بچس۔ گوٚو یہِ گوٚژھ نہٕ مسلہٕ آسُن کینٛہہ۔ اگر امہِ قٕسمُک فیملی آسہِ، ضروٗری چھُ کہِ یہِ بچہِ یُتھُے أمِس کانٛہہ غم آسہِ، پریشٲنی آسہِ، یہِ ونہِ نہٕ پننہِ فیملی کِہیٖنۍ، یہِ گژھِ تِمن نفرن نِش یِم أمِس غلط پٲٹھۍ استعمال کران۔ تمام تعریفات اللہ تعالیٰ ہس کُن، یُس وحدہ لا شریک چھُ، ییٚمِس نہٕ معبوٗدِ حقیٖقی آسنس منٛز اور رۄب آسنس منٛز اور ناون تہٕ صفاتن منٛز کانٛہہ تہِ شریٖک چھُ، ییٚمۍ اسہِ کُن مختلف پیغمبرانِ کرام مبعوث فرمٲوۍ اور تِہُنٛد سلسلہٕ کوٚر اللہ تعالیٰ ہن ختم۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن سوٗز محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲسِن لچھِ بوٚد تہٕ کرور بوٚد درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ اللہ تعالیٰ ہن کوٚر پننِس ٲخری پیغمبرس پٮ۪ٹھ قرآن مجید نازل، یُس اللہ تعالیٰ سُنٛد کلام چھُ۔ اور اتھ قرآنس منٛز چھُ سانہِ خٲطرٕ شفا۔ اتھ منٛز چھُ سانٮ۪ن جسمٲنی بٮ۪مارٮ۪ن خٲطرٕ تہِ شفا اور اتھ منٛز چھُ سانٮ۪ن روحٲنی بٮ۪مارٮ۪ن خٲطرٕ تہِ شفا۔ اور قرآن چھُ سانہِ خٲطرٕ غذا، قرآنس منٛز چھُ سانہِ خٲطرٕ ہدایت، قرآنس منٛز چھِ سانہِ خٲطرٕ گایڈنس کہِ کِتھ پٲٹھۍ چھو تۄہہِ یتھ دُنیاہس منٛز زندگی گُزارٕنۍ۔ اور أسۍ چھِ وٕچھان کہِ یُس اکھ انسان چھُ آسان، أمِس چھِ، یعنی یہِ روزِ ہا دیٖنس پٮ۪ٹھ، لیکن شیطان چھُ أمِس پتہٕ لٔگِتھ، یا پنُن نفس چھُ أمِس پتہٕ لٔگِتھ، یا یِم شیطان سٕنٛدۍ چیلہٕ چھِ آسان، پیروکار چھِ آسان، تِم تہِ چھِ أمِس پتہٕ لٔگِتھ۔ تِم چھِ ونان، یہِ گوٚژھ نہٕ صحیح وتہِ پٮ۪ٹھ روزُن کِہیٖنۍ تہِ۔ اور تِہنٛدِ طرفہٕ چھِ أمِس مختلف قٕسمٕکۍ فتن یِوان، آزمٲیشہِ یِوان۔ اور تِم فتن یِم چھِ، تِم آزمٲیشہِ یِم چھِ، تِم چھِ کیٛاہ؟ یا تہٕ آسان شُبہاتن ہٕنٛز شکلہِ منٛز، نتہٕ چھِ آسان تِم کیٛاہ؟ شہواتن ہٕنٛز شکلہِ منٛز۔ یعنی شُبہات، ڈاوُٹس، یا شہوات، ڈِزایٲرٕس۔ یِمے چھِ آسان، یعنی سٲری فتنہٕ گژھان چھِ أتھۍ منٛز جمع۔ اور أکِس اِنسانَس چھُ، یُس یہِ شُبہاتن ہُنٛد أمِس فتنہٕ آسان چھُ، اَتھ چھُ أمِس علاج کیٛاہ؟ علم۔ قرآن و سُنتس نِش چھُ اَتھ، قرآن و سُنتس منٛز چھُ اَتھ خٲطرٕ علاج، علم حٲصِل کَرُن۔ اور شہواتن ہُنٛد یُس فتنہٕ چھُ، تَتھ چھُ علاج کیٛاہ أمِس؟ تقویٰ، دیٖن۔ تہٕ سُہ تہِ چھُ کَتھ منٛز؟ تَمِچ بُنیاد تہِ کَتھ منٛز چھِ؟ قرآنس تہٕ بیٚیہِ احادیث مُبارکن منٛز، یِم رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ فرامین چھِ۔ گوٚو، أکِس اِنسانَس چھُ تھاوُن یاد یہِ، یعنی فتنہٕ چھِ یِوان مُختٔلِف طریٖقو۔ یَتھ ٹاپِکَس مُتعلِق أسۍ کَتھ کَران چھِ، سُہ تہِ چھُ اَکھ ٹاپِک، چھُنہ اَہَم ٹاپِک أزکِس دورَس منٛز، یا پننہِ کٔشیٖرِ اعتبار ییٚلہِ أسۍ وٕچھو، سُہ چھُ واریاہ زیادٕ اَہَم ٹاپِک۔ لیکِن مسلہٕ چھُ، باقٕے چیٖز تہِ چھِنہ آسان، یعنی باقٕے یِمَن سٲنِس ایٖمانَس سۭتۍ تعلُق چھُ، یا یعنی شرک، توحیٖد تہٕ شرک، یا ایٖمان تہٕ کُفُر، یِم باقٕے مسائل چھِ، تِم تہِ چھِ واریاہ زیادٕ اہمیتٕکۍ حامل۔ یِتھ پٲٹھۍ أسۍ، یعنی یُتھُے یہِ مسلہٕ أسۍ وٕچھان چھِ، ڈرگ ایڈِکشنُک مسلہٕ أسۍ وٕچھان چھِ، أسۍ چھِ اَمہِ سۭتۍ کیٛاہ گژھان؟ سٲری چھِ ہُشار أسۍ گژھان کہِ اَمہِ سۭتۍ گژھن سانہِ سٲری یِنہٕ واجنہِ جنریشنز تباہ، نوجوان گژھان چھِ اَمہِ سۭتۍ تباہ۔ اور یہِ چھُ پوٚز، نوجوان نسل اور سورُے، یعنی سُہ گژھِ، اِنسٲنیتٕے گژھِ اَمہِ سۭتۍ کیٛاہ؟ تباہ، اگر ڈرگسن کُن سٲری لگن۔ لیکن یُس اَمہِ کھۄتہٕ، یعنی اَمہِ کھۄتہٕ زیادٕ گژھو أسۍ حساس آسٕنۍ کَتھ مُتعلِق؟ عقیٖدَس مُتعلِق، ایٖمانَس مُتعلِق، کہِ سون ایٖمان ما چھُ تباہ گژھان، أسۍ ما چھِ کُفرَس، شرکَس کُن اور باقیَن خُرافاتَن کُن گژھان۔ گوٚو، سُہ تہِ چھُ اہم۔ گوٚو، أسۍ گژھو یِمن، یعنی سٲنۍ ذِمہٕ دٲری چھِ کہِ اَسہِ چھُ یِمن تمام فتنن مُتعلِق سونٛچُن اور یِمن مُتعلِق کیٛاہ وٕچھُن کہِ یِمن کیٛاہ علاج گژھِ۔ گوٚو اکھ، یعنی یِم مُختٔلِف قٕسمٕکۍ فتنہٕ چھِ، یِمن سارنٕے چھُ اَسہِ کیٛاہ، اَتھ سۭتۍ چھُ ڈیٖل کَرُن، ہاں، اَتھ سۭتۍ چھُ یِمن خٕلاف چھُ لَڑُن، ہاں، محنت کَرٕنۍ اَمہِ خٲطرٕ۔ اور اکھ فتنہٕ، یعنی اگر أسۍ مثال کے طور پر ڈرگ ایڈکشنس متعلق کرو، یا اگر بے حیٲیی چھےٚ، تتھ متعلق زن کرو أسۍ پروگرام۔ یِتھے پٲٹھۍ توحیٖدس پٮ۪ٹھ تہِ گژھن پروگرام گژھٕنۍ، چھُنہ؟ ایٖمانس پٮ۪ٹھ گژھن پروگرام گژھٕنۍ۔ اور حدیثن، قرآنس، حدیثس پٮ۪ٹھ اگر کانٛہہ حدیثن انکار کران چھُ، اگر کانٛہہ معجزاتن انکار کران چھُ، اگر کانٛہہ دیٖنس پننی انٹرپریٹیشن کران چھُ، تتھ متعلق تہِ گژھن پروگرام گژھٕنۍ۔ گوٚو اگر أسۍ تِمن مُختٔلِف ٹاپِکسن پٮ۪ٹھ پروگرام کرو، کانٛہہ وَنہِ نہٕ اَسہِ، ہے، تۄہہِ چھو نہٕ یِمن چیٖزن ہٕنٛز فِکرٕے۔ اَسہِ گژھِ سارنٕے چیٖزن ہٕنٛز فِکر آسٕنۍ۔ سارنٕے چیٖزن پٮ۪ٹھ چھِ أکِس اِنسانَس، سارنٕے محاذن پٮ۪ٹھ چھِ أکِس اِنسانَس کٲم کَرٕنۍ۔ گوٚو غرض چھُ، یہِ چھُ اَسہِ تھاوُن گۄڈٕنیُک چیٖز یاد۔ کُنہِ ساتہٕ چھِنہ أسۍ وَنان چھِ، وٕنکیٚس یِم یِم اِشوٗز چھِ، تہٕ أسۍ کیٛازِ چھِ کَران فلٲنۍ اِشوٗوَس پٮ۪ٹھ کَتھ؟ أسۍ کیٛازِ چھِ کَران توحیٖدَس مُتعلِق کَتھ؟ ہے، توحیٖد وَننہٕ سۭتۍ چھُ اختلاف وۄتھان۔ وٕنکیٚس ہسا چھِ باقٕے اِشوٗز۔ آوا سمجھ؟ گوٚو سُہ چھُنہٕ آسان تٔمِس، سُہ چھُنہٕ عقلہِ نفر کٲم ہٮ۪وان کِہیٖنۍ تہِ۔ گوٚو غرض چھُ، یہِ چھُ اَسہِ تھاوُن گۄڈٕنیُک چیٖز یاد۔ اور یَتھ ٹاپِکَس مُتعلِق اَسہِ ییٚتٮ۪ن کَتھ کَرٕنۍ چھےٚ، یِتھ پٲٹھۍ تُہۍ وٕنی بوزان ٲسِو، سُہ چھُ منشیاتَن مُتعلِق۔ چھِنہ نشاور یِم چیٖز چھِ آسان، یِم ڈرٛگٕس آسان چھِ، یِم آز استعمال گژھان چھِ، یَتھ منٛز سٲنۍ اکثر نوجوان بچہِ بٔچی، اکثر بچے گٔمٕتۍ چھِ، یا بٔڑۍ تہِ، بچے یوت نہٕ کینٛہہ، بلکہِ بٔڑۍ تہِ چھِ تَتھ منٛز اِنوالو گٔمٕتۍ، شادی شُدہ نفر تہِ، بٲژ تہِ۔ اور تُہۍ ہیٚکِو اَتھ مُتعلِق، یعنی یہِ چھُنہٕ کٲنٛسہِ نِش چھُپِتھ کینٛہہ، یُس تہِ نِوٕز آسہِ فالو کران تھوڑا بہت، أمِس چھُنہٕ بنان نِوزٕے یوت فالو کرن وول کینٛہہ، یہِ آسہِ قرآن بجایہِ آسہِ صُبحٲے کیٛاہ کھُلاوان گۄڈٕ؟ اخبار یا باقٕے ویب سایٹہِ پٮ۪ٹھ وٕچھان آز کیٛاہ اپڈیٹس آیہِ۔ سُہ چھُنہٕ زندگی ہُنٛد مقصد بناوُن کینٛہہ، لیکن یتھ سوسایٹی منٛز أسۍ روزان چھِ، اَسہِ گژھِ نا خبر آسٕنۍ کہِ ییٚتہِ کیٛاہ گژھان چھُ، کِتھ پٲٹھۍ کیٛاہ چھُ، نوجوان کوکُن چھُ، اور سانہِ سوسایٹی منٛز کم کم غلط چیٖز چھِ پٲدٕ گژھان، یا رٕژر کیٛاہ کیٛاہ چھُ سانہِ سوسایٹی منٛز آسان، تاکہِ تتھ پٮ۪ٹھ کرو کیٛاہ؟ شُکُر اللہ تعالیٰ ہس، اور بیٚیہِ پکناوو سُہ فٔردر برونٛٹھ۔ وۄنۍ غرض چھُ، یُتھُے أسۍ وٕچھان چھِ اخبار، ییٚلہِ أسۍ وٕچھو، أسۍ چھِ وٕچھان تَتہِ کہِ واریاہ خراب حالت چھِ اَتھ مُتعلِق، یعنی ڈرٛگسَن مُتعلِق، یعنی سانہِ کٔشیٖرِ منٛز تہِ یا سٲرسٕے سٹیٹَس منٛز۔ اور أسۍ کَرو پنٛنہِ کٔشیٖرِ ہِنٛز کَتھ، ییٚلہِ أسۍ کَرو، أسۍ چھِ وٕچھان واریاہ زیادٕ۔ اگر تۄہہِ وٕچھمُت آسیو، یعنی یَتھ منٛز کشمیٖر لایف اَکھ، یہِ چھُنہ kashmirlife.net، اَتھ پٮ۪ٹھ تہِ چھُ آمُت، یعنی یہِ چھُ بیٚیہِ پٔتمہِ ؤریُک آرٹِکل۔ گۄڈٕ تٔرِو تۄہہِ پٔتمہِ ؤریُک فِکرِ، یہِ چھُ مارٕچ 2، 2022 منٛز۔ اَتھ چھُ اوسمُت اَمہِ ساتہٕ ناو اے ٹِکِنگ بام اوسمُت چھُ اَتھ ناو۔ تہٕ یُس یہِ نفر چھُ، ییٚمۍ یہِ لیوٚکھمُت چھُ، خالد بشیٖر اوسمُت چھُ أمِس ناو، أمِس چھُ پانہٕ اِمہانسَس منٛز، اِنسٹِٹیوٗٹ آف مٮ۪نٹل ہیٚلتھ یا باقین جاین چھِ أمۍ کٲم کٔرمٕژ یِمن سۭتۍ، یعنی ڈرگ ڈی ایڈکشن سینٹرسن منٛز۔ اور پتہٕ چھِ وٕچھان کہِ یِہٕنٛز حالت کیٛاہ چھِ اور کمہِ قٕسمٕکۍ نوجوان چھِ اتھ منٛز اِنوالو گٔمٕتۍ اور تِمن منٛز کم کم سِمپٹمز ٲسۍ اور تِہنٛز فیملیز کِتھ پٲٹھۍ آسہٕ تباہ گٔمژٕ اور بذاتِ خود تِہنٛز پنٕنۍ نِجی زندگی کِتھ پٲٹھۍ ٲس تباہ گٔمٕژ۔ اور اڑیو اوس کیٛاہ، سورُے یُس تِمن سۄن اوس اور پراپرٹی ٲس، سُہ سورُے ژھُن تِمو کٕنِتھ۔ اور اڑیو ژھٕنۍ یِم تِمن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدۍ زیورات ٲسۍ، تِم تہِ ژھٕنِکھ کٕنِتھ۔ اور أڑۍ ؤتھۍ ژوٗر کرنس پٮ۪ٹھ۔ اور أڑۍ بنے پوٚتُس یہِ خرچہٕ تُلنہٕ خٲطرٕ کیٛاہ بنے تِم؟ ڈرگ پیڈلرس۔ تِم روٗدۍ باقین یِم بٲگراوان، تاکہِ تِمن تہِ گژھِ اتھ منٛز نفع حٲصِل اور تمہِ سۭتۍ ہٮ۪کن تِم پنٕنۍ ضروٗرت پوٗرٕ کٔرِتھ۔ اور اڑٮ۪ن گوٚو پوٚتُس، واریاہن گوٚو ڈرگ اوور ڈوز اور تِم موٗدۍ پوٚتُس تمہِ سۭتۍ۔ یعنی واریاہ کیسز، باتھ روٗمن منٛز ٲسۍ تِم ڈرگس کران استعمال۔ اور یعنی یِم چھِ اتھ آرٹِکلس منٛز سٲری چیٖز لیکھِتھ، تہٕ یہِ ہیٚکہِ اکھ انسان وٕچھِتھ۔ اور امہِ علاوٕ چھِ أسۍ وٕچھان، یعنی اتھ پٮ۪ٹھ چھُ ریسرچ تہِ گوٚمُت ریسنٹلی۔ مثال کے طور پر اکھ ریسرچ پیپر چھُ اتھ متعلق، تتھ اوس ناو، بہٕ اوسُس وٕچھان راتھ، سُہ اوس A Study on Drug Addiction in Kashmir Valley and the Consciousness of Kashmiri People Towards the Drug Addiction۔ یہِ چھُ کوٚرمُت ییٚتہِ، یِمو ژورو نفرو اوس یہِ کوٚرمُت، تہٕ یِمو چھُ اتھ متعلق، یعنی سُہ بٲگرومُت سوالات اور باقٕے سروے کوٚرمُت۔ پتہٕ چھُ یِمو وٕچھمُت کہِ کِتھ پٲٹھۍ کیٛاہ، کۭتیٛاہ کیسز چھِ یِوان اتھ متعلق لبنہٕ۔ یا یِم ڈی ایڈکشن سینٹرز چھِ، تِم تہِ چھِ پنُن ڈیٹا دِوان کہِ کۭتیٛاہ لُکھ چھِ وٕنکیٚس، کۭتیٛاہ نوجوان یا بٔڑۍ نفر چھِ یِمن ڈرگسن منٛز انوالو۔ یہِ چھُ اکھ، مطلب، یِتھ پٲٹھۍ اکھ وبا چھُنہ وۄتھان کُنہِ جایہِ، یِتھ پٲٹھۍ پٔتمہِ لٹہِ کووِڈ اوس تہٕ کانٛہہ اوس نہٕ کٲنٛسہِ قریٖب بہران گژھنس کِہیٖنۍ تہِ، سۄے صوٗرت حال چھِ وٕنکیٚس ڈرگسن۔ گوٚو، یہِ چھُ اکھ واریاہ بوٚڑ اِشوٗ، کیازِ کہِ یہِ چھُ جنریشنن ژھٕنان تباہ کٔرِتھ۔ اور أتھۍ مُتعلِق چھُ اَسہِ وٕچھُن۔ گوٚو، یہِ موضوٗع چھُ واریاہ زیادٕ اہم۔ اور اَمِچ اہمیت کِتھ پٲٹھۍ چھِ تران فِکرِ، یِتھ پٲٹھۍ تُہۍ وٕنی ٲسِو بوزان کہِ اسلام یُس چھُنہ، ضروٗریات خمس یِم چھِ، یعنی دیٖن یِمن چیٖزن اَسہِ وَنان چھُ، یِمن گژھِ حفاظت گژھٕنۍ، تَتھ منٛز چھُ یِوان کیٛاہ؟ حفظ العقل، یعنی عقلہِ گژھِ حفاظت گژھٕنۍ۔ اس لیے عقل، یعنی تَتھ منٛز کیٛاہ چھُ یِوان؟ یعنی حفظ العقل یُس چھُ، تیٚلے گژھِ نا تَتھ منٛز، تَتھ مُخٲلِف کم چیٖز چھِ آسان؟ ڈرگس۔ ییٚلہِ ڈرگس کرو استعمال، اَمہِ سۭتۍ چھِ أمۍ سٕنٛز، اِنسان سٕنٛز عقل تباہ گژھان۔ اور پتہٕ أمۍ سُنٛد صحت تہِ اور جسم تہِ اور سٲری چیٖز، پتہٕ سٲرٕے سوسایٹی چھِ اَمہِ ذٔریعہٕ کیٛاہ گژھان؟ تباہ گژھان۔ گوٚو اس لیے یہِ چھُ اَمہِ، یعنی یُس یہِ ٹاپک چھُ، اَمِچ اہمیت چھِ تران فِکرِ کہِ اَمہِ سۭتۍ چھِ کیٛاہ گژھان؟ سٲنۍ أکِس نوجوان سٕنٛز عقل اور أمۍ سُنٛد جسم اور أمۍ سُنٛد صحت اور پنٕنۍ سوسایٹی سٲرٕے سٲنۍ تباہ گژھان۔ اور دوٚیِم، یہِ چھِ تران اہمیت فِکرِ، اَتھ منٛز چھِ اکثر کم، یعنی واریاہ حصہٕ کُہُنٛد چھُ اَتھ منٛز؟ نوجوانن ہُنٛد۔ اور نوجوان چھُ آسان کُنہِ تہِ قومُک بوٚڑ اکھ سرمایہِ، چھُنہ آسان؟ ییٚلہِ نوجوانٕے گژھن اَتھ مُصیٖبتس منٛز گرفتار، پتہٕ کِتھ کٔنۍ کرِ؟ یعنی مُسلمان کِتھ پٲٹھۍ کرن؟ سٲنۍ سوسایٹی، سون یُس یہِ سوسایٹی چھِ، یہِ کِتھ کٔنۍ کرِ تیٚلہِ ترقی؟ کِتھ کٔنۍ پکہِ برونٛٹھ؟ گژھِ نا سٲرٕے سوسایٹی کتھ منٛز؟ گژھِ تبٲہی کُن، ییٚلہِ نوجوان آسن کتھ منٛز؟ اتھ تبٲہی منٛز۔ اور ترٛیٚیِم چیٖز چھِ، اتھ منٛز چھُ کیٛاہ؟ پتہٕ چھِ اتھ منٛز باقٕے مفاسد، صحت چھُ خراب گژھان اور باقٕے، یِتھ پٲٹھۍ اَسہِ ووٚن۔ اور ژوٗرِم، یعنی امہِ ٹاپکٕچ اہمیت کیٛاہ چھِ؟ سۄ چھِ سٲنۍ ذمہٕ دٲری۔ کیٛازِ دیٖن چھُ خٲر خٲہی ہُنٛد ناو، أسۍ گژھو اکھ أکِس سۭتۍ خٲر خواہ آسٕنۍ۔ وۄنۍ اگر أسۍ وٕچھان چھِ پنٕنۍ باقٕے مُسلمان بٲے یِمن چیٖزن منٛز گٔمٕتۍ مُلوث، اَسہِ چھِ ذمہٕ دٲری تہِ کہِ أسۍ کرو تِمن نصیٖحت یا پانہٕ ؤنۍ سَمو أسۍ، أسۍ وٕچھو کہِ اتھ مُتعلق کیٛاہ کرو أسۍ۔ اور پتہٕ چھِ أسۍ وٕچھان کہِ اوور آل کوٗتاہ خطرٕ چھُ سانہِ سوسایٹی منٛز اَمیُک، تَمہِ اعتبار۔ گوٚو، یہِ چھُ اَمِچ اہمیت تران اَسہِ فِکرِ کہِ یہِ ٹاپک کوٗتاہ اہم چھُ۔ اور وۄنۍ یُس اَسہِ یہِ ڈرگ ایڈکشن چھُنہ، چاہے مُختٔلِف قٕسمٕکۍ یِم ڈرگس آسن، یِم تہِ استعمال گژھان چھِ، چرس چھُ ساروی بوٗزمُت، چھُنہ بوٗزمُت؟ اس لیے تَتھ منٛز چھُنہٕ، اگر بہٕ تَمیُک ناو ہٮ۪مہٕ تہِ، کٲنٛسہِ بوٗز نہٕ یہِ نٔو انفارمیشن کِہیٖنۍ تہِ۔ سوائے یِم واریاہ زیادٕ لۄکٕٹۍ بچہِ آسن، یِمن نہٕ یہِ پتہ آسہِ کِہیٖنۍ۔ اللہ تعالیٰ دِیِن اَسہِ تَمہِ نِش تہِ نجات۔ آمین یا رب۔ اللہ تعالیٰ دِیِن اَسہِ، بالکل تھٲیِن اَسہِ، سانٮ۪ن بچن، اَسہِ سارنٕے تھٲیِن تَمہِ نِش محفوٗظ۔ اور اَمہِ علاوٕ تہِ چھِ باقٕے، یُس تُہۍ بوزان چھِو، اگر کٲنٛسہِ نِوزَس منٛز پوٚرمُت آسہِ، تٔمۍ آسہِ پوٚرمُت، لیکن بہتر چھُ کہِ یِم ناو گژھن نہٕ اکثر ہیٚنۍ کِہیٖنۍ، کیٛازِ کانٛہہ نفر چھُ پوٚتُس، یعنی کانٛہہ نوجوانو منٛز کیوٗریاسٹی آسان تٔمِس، سُہ چھُ پَتہٕ سٔرٕچ کران اور باقٕے باقٕے چیٖز کران۔ گوٚو غرض چھُ، یِم تہِ چیٖز استعمال گژھان چھِ، یِم ڈرگس چھِ، اور شراب تہِ چھُ اَتھ منٛز یِوان۔ آو سمجھ؟ شراب تہِ چھُنہ، شرابَس مُتعلِق چھُ بالکل، یہِ چھُ ام الخبائث، تمام گندگیَن ہٕنٛز بُنیاد چھِ یِہوٚے۔ آو سمجھ؟ گوٚو غرض چھُ، اَتھ مُتعلِق تہِ چھُ، یعنی، وۄنۍ وٕچھو أسۍ مسلہٕ ییٚتٮ۪ن۔ گۄڈٕنیُک چیٖز، یُس یہِ ڈرگ ایڈکشن چھُ، منشیاتن ہٕنٛز یۄس لت أکِس اِنسانَس لگان چھِ، ہاں، یُس أمِس کیٛاہ ایڈکٹ پوٚتُس یہِ بنان چھُ، اَتھ کیٛاہ وجوٗہات چھِ، اَتھ کم کم اسباب چھِ؟ اور اَتھ چھِ مُختٔلِف اسباب۔ مثال کے طور پر، یعنی اَتھ ہٮ۪کن کینٛہہ اسباب ٲسِتھ، یِمن أمِس فردس سۭتۍ تعلق چھُ۔ اَتھ ہٮ۪کن کینٛہہ اسباب ٲسِتھ، یِمن أمۍ سٕنٛدِ فیملی سۭتۍ تعلق چھُ۔ اور اَتھ ہٮ۪کن کینٛہہ اسباب ٲسِتھ، یِمن اَتھ سوسایٹی سۭتۍ تعلق چھُ۔ مُختٔلِف قٕسمٕکۍ اسباب چھِ، یعنی ڈرگسن منٛز کیٛازِ چھُ پٮ۪وان اکھ نوجوان؟ اَتھ کیٛاہ چھِ اسباب؟ مُختٔلِف قٕسمن ہٕنٛدۍ۔ گۄڈٕنیُک گوٚو، یِم أمِس فردس سۭتۍ تعلق تھاوان چھِ، أمِس نفرس سۭتۍ بذاتِ خود أمِس آسن کینٛہہ مسائل۔ آو سمجھ؟ أمۍ سٕنٛدِ طرفہٕ آسن کینٛہہ اسباب۔ دوٚیِم کیٛاہ گوٚو؟ دوٚیِم گوٚو، یِم أمۍ سٕنٛدِ فیملی سۭتۍ تعلق آسن تھاوان، اور ترٛیٚیِم گوٚو، یِم اَتھ سوسایٹی سۭتۍ آسن تعلق تھاوان، ییٚمہِ کِنۍ اکھ نوجوان کَتھ منٛز؟ ڈرگسن منٛز گژھان چھُ، اکھ نفر ڈرگسن منٛز گژھان چھُ۔ اور گۄڈٕنیُک چھُ وۄنۍ، سُہ گوٚو تِم اسباب، یِم کٕم؟ یِم أمِس نفرس سۭتۍ تعلق تھاوان چھِ بذاتِ خود۔ سُہ گوٚو، گۄڈٕنیُک سبب چھُ تَتھ منٛز، سُہ گوٚو ضعف الزاجر الدینی۔ یعنی اکھ سبب ہیٚکہِ ٲسِتھ، ضروٗری چھُنہٕ کہِ سارنٕے منٛز آسہِ یُتھُے سبب۔ یعنی ضروٗری چھُنہٕ کہِ ہر کٲنٛسہِ خٲطرٕ آسن یِم سٲری سبب۔ آو سمجھ؟ کٲنٛسہِ خٲطرٕ بنہِ اکھ، کٲنٛسہِ خٲطرٕ بنہِ بیٛاکھ۔ اکھ سبب چھُ بُنیٲدی، سُہ گوٚو، یعنی أمِس منٛز آسہِ دیٖنی سُہ ضمیٖر یُس آسان چھُنہ، سُہ آسہِ کمزور۔ ایٖمان آسہِ نہٕ راسخ، کیٛازِ ییٚلہِ راسخ ایٖمان آسہِ، مضبوٗط ایٖمان آسہِ، سُے بنہِ أمِس ٹھوٚر کتھ منٛز؟ رۄب سٕنٛز نافرمٲنی کرنہٕ نِش۔ سُے بنہِ أمِس ٹھوٚر ییٚمہِ نِش کہِ یِمو چیٖزو نِش رۄبن منع کوٚر، یِمو چیٖزو نِش رسول اللہ صلی اللہ علیہ وسلم منع کوٚر، یہِ گژھِ نہٕ تِمن چیٖزن کُن کِہیٖنۍ تہِ۔ توے چھِ صحابہ ٲسۍ ونان، "تعلمنا الایمان ثم تعلمنا القرآن"۔ اسہِ ہیوٚچھ ایٖمان اور پتہٕ کیٛاہ ہیوٚچھ؟ قرآن۔ یعنی ایٖمان ہیوٚچھ۔ یِتھ پٲٹھۍ عائشہ رضی اللہ عنہا ٲس ونان کہِ گۄڈے آو نہٕ اسہِ منع کہِ، یعنی گۄڈے آو نہٕ وننہٕ کہِ یہِ کٔرِو اور یہِ مہٕ کٔرِو۔ گۄڈٕ آو کیٛاہ؟ سون ایٖمان ییٚلہِ مضبوٗط گوٚو، پتہٕ فرموو رۄبن کہِ یہِ کٔرِو اور اسہِ کوٚر۔ پتہٕ فرموو رۄبن کہِ یہِ ترٛٲیِو، اسہِ ترٛوو۔ گوٚو، ییٚمِس منٛز یہِ ایٖمان کم آسہِ، رۄبس پٮ۪ٹھ، یعنی رۄبس پٮ۪ٹھ ایٖمان کمزور آسہِ، تٔمِس کیٛاہ گژھِ؟ یہِ چھُ اکھ سبب بنان کہِ یہِ گژھِ غلط چیٖزن کُن۔ اور تِمن غلط چیٖزن منٛز کیٛاہ چھِ یِوان؟ ڈرگس تہِ۔ گوٚو، اس لیے ییٚمہِ ساتہٕ ایٖمانٕچ کمزوری آسہِ، ییٚلہِ أمِس اللہ تعالیٰ مٔشِتھ آسہِ گوٚمُت، أمِس آسہِ اللہ تعالیٰ مٔشرومُت اور أمِس چھِ پتہٕ کیٛاہ؟ پننہِ زندگی ہٕنٛدۍ مصلحت تہِ مٔشِتھ گژھان۔ رۄبن کیٛاہ فرموو؟ "ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم"۔ تُہۍ مہٕ بٔنِو تِہِنٛدِ پٲٹھۍ یِمو اللہ تعالیٰ مٔشروو، اللہ تعالیٰ ہن مٔشرٲے پتہٕ تِمن تِہِنٛدۍ نفس۔ اس لیے گۄڈٕنیُک وجہ چھُ یِہوٚے کہِ دیٖنس منٛز آسہِ أمِس کمزوری، ایٖمانس منٛز آسہِ کمزوری، یُس أمِس ایٖمان ٹھوٚر بنہِ ہا یِمن غلط چیٖزن کُن گژھنہٕ نِش۔ یہِ چھُ گۄڈٕنیُک سبب، ییٚمِس یَتھ فردس سۭتۍ تعلق چھُ۔ اور دوٚیِم سُہ گوٚو، یعنی یہِ آسہِ بیٚہوان غلط سٲتھیَن نِش، غلط صحبت آسہِ أمِس۔ أمۍ سٕنٛز صحبت کیٛاہ آسہِ؟ غلط۔ مجالسة رفاق السوء، یہِ آسہِ بُرٕ سٲتھیَن نِش بیٚہوان، چھُنہ؟ المرء على دين خليله، شخص چھُ آسان پننِس دوستہٕ سٕنٛدِس طریٖقس پٮ۪ٹھ۔ اس لیے وٕچھِو سا کہِ تُہۍ کُس بنٲیوُن دوس۔ اگر أمِس دوس آسہِ ڈرگ ایڈِکٹ، یعنی أمِس چھُنہ پانس خطا اتھ منٛز کہِ مےٚ کُس بنوو دوس۔ امہِ اعتبارٕ چھِ أسۍ یہِ وٕچھان۔ أمِس اوس نا گۄڈٕ وٕچھُن کہِ أمِس بہٕ کُس بناوَن پنُن دوس، بہٕ کٔمِس دِمہٕ پننِس گرس منٛز جاے۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "لا تصاحب إلا مؤمنا"، ژٕ بٔنۍ زِ نہٕ سٲتھی مگر کٔمۍ سُنٛد؟ مومِن سُنٛد۔ "ولا يأكل طعامك إلا تقي"، اور چون کھٮ۪ن گژھِ نہٕ کھیوٚن مگر سُہ شخص یُس مُتقی آسہِ۔ سنن ابی داؤدس منٛز چھُ یہِ حدیث۔ گوٚو أکِس انسانس چھُنا وٕچھُن دوس بناونہٕ برونٛٹھ کہِ بہٕ کُس بناوَن دوس۔ یُتھُے نکاح کران چھِ تَمہِ وِزِ چھِنا سرخر کران کہِ یہِ لڑکہٕ کیُتھ چھُ، یہِ کوٗر کِژھ چھِ۔ یِتھ پٲٹھۍ چھُ دوس بناونہٕ برونٛٹھ وٕچھُن أمِس ما چھِ کینٛہہ، أمِس ما بُرٕ عادت یا أمِس کُس اصل عادت چھُ، ییٚمہِ سۭتۍ مےٚ فٲیدٕ ہیٚکہِ وٲتِتھ۔ گوٚو دوٚیِم وجہ چھُ آسان، یہِ چھُ بیٚہوان کَمن سۭتۍ؟ غلط نفرن نِش چھُ یہِ بیٚہوان، غلط سٲتھی چھُ یہِ اختیار کران۔ گوٚو یہِ چھُ دوٚیِم وجہ۔ اور ترٛیٚیِم سُہ گوٚو السفر إلى الخارج، یعنی یہِ نیرِ پننہِ سوسایٹی منٛز، اگر پننِس علاقس منٛز یہِ آسہِ نا بِہِتھ، اتہِ چھُ آسان أمِس تھوڑا ماحولُک سُہ ڈر ہیوٗ آسان، ہے، مےٚ گوٚژھ نہٕ کانٛہہ وٕچھُن یُس کٲم کران۔ ییٚلہِ یہِ نٮ۪بر گژھِ، ییٚتہِ نہٕ أمِس پنُن گریُک کٕہٕنۍ چھُ آسان وٕچھان، أمِس چھُ اتہِ زیادَے موقعہٕ مِلان۔ اتہِ چھِ أمِس جمع گژھان سٲری چیٖز، اور یہِ چھُ وَنان، مےٚ چھُنہٕ ییٚتہِ وٕچھان تہِ کٕہٕنۍ۔ اتہِ چھُ یہِ تمام تبٲہیَن منٛز گژھان۔ آو سمجھ؟ ییٚتیُک لڑکہٕ چھُ گژھان اور یا ییٚتِچ کوٗر، بچہِ بچی چھِ گژھان، تِم کتھ منٛز چھِ آسان پوٚتُس؟ حرام طریٖقہ کارن منٛز، حرام پٲٹھۍ زندگی کران، لِو اِن رِلیشن شِپن منٛز آسان۔ تِم آسان اِکوٹے روزان، لیکن نکاح نہٕ آسان کٔرِتھ۔ گوٚو غرض چھُ کہِ یعنی یُتھُے یہِ نٮ۪بر گژھان چھُ، اتہِ چھُ أمِس کیٛاہ، سُہ پردے تھوٚد وۄتھان، أمِس چھِ آزٲدی مِلان، أمِس چھُنہٕ وٕچھن وول آسان۔ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن چھُ آسان پتہ، یہِ چھُ زبردست دیٖنس پٮ۪ٹھ عمل کرن وول، اور سُہ آسان، تٔمۍ آسان نٮ۪ماز تہِ سورُے چیٖز آسان تٔمۍ ترٛٲومٕتۍ، تٔمۍ آسان سُہ اسلٲمی حُلیے آسان تٔمۍ سورُے ژھُنمُت ترٛٲوِتھ۔ گوٚو ترٛیٚیِم وجہ چھُ، یُس أمِس نفرس سۭتۍ بذاتِ خود تعلق تھاوان چھُ، سُہ چھُ نٮ۪بر سفر کرُن، کیازِ پننِس علاقس منٛز چھُ توتہِ، اگر أمِس خبر کوٗتاہ تہِ آسہِ نا علاقہٕ، اَتہِ ٲسۍتن خبر کۭژاہ تبٲہی تہِ گٔمٕژ، توتہِ چھُ أمِس اَکہِ سوسایٹی ہُنٛد سُہ اکھ سُہ دباو ہیوٗ، پردٕ ہیوٗ روزان، اور خاص طور پر اگر سۄ اسلٲمی سوسایٹی آسہِ۔ اور ژوٗرِم سُہ گوٚو الشعور بالفراغ۔ أمِس چھُ باسان بہٕ چھُس فری ٹایم چھُ، یہِ چھُ وَنان وۄنۍ کیٛاہ کَرٕ بہٕ آز؟ أڑۍ چھِنہ تنٛگ یِوان، وۄنۍ چھُ وۄنۍ کیٛاہ کَرٕ بہٕ، بہٕ چھُس فری۔ أمِس چھُنہٕ آسان ٹایم ٹیبلا بنوومُت پانَس خٲطرٕ، أمِس چھَنہٕ پَیی آسان، یہِ چھُ مۄکلاوان کانٛہہ کٲم کٔرِتھ، یہِ چھُ وَنان وۄنۍ کیٛاہ کَرٕ بہٕ، اور یہِ چھُ پریشان گژھان۔ اور واریاہ لٔڑکہٕ چھِ کران فون، تِم چھِ وَنان حظ کُنہِ ساتہٕ، وَنان چھِ فونَس پٮ۪ٹھ، مےٚ حظ چھُ باسان بہٕ ژھٕنہٕ پَنُن پان کیٛاہ مٲرتھٕے، کیٛازِ بہٕ کیٛاہ کَرٕ یَتھ فری ٹایمَس، کیٛاہ کَرٕ بہٕ؟ وۄنۍ چھُنہ یُتھُے اَکھ اِنسان پَنُن ٹایم فری زانہِ، یہِ وَنہِ کہِ مےٚ چھُنہٕ، وۄنۍ کیٛاہ کَرٕ بہٕ وۄنۍ یَتھ منٛز، یہِ چھُ پَتہٕ گژھان کَمَن کَمَن چیٖزَن کُن، یِمَن بُرٕ چیٖزَن کُن۔ اگر نہٕ پَنُن نفس رٕژرَس سۭتۍ آوُر تھاوہَن کِہیٖنۍ، یہِ تھاوی ژےٚ کَتھ منٛز پوٚتُس آوُر؟ بُرٲیی منٛز، غلطَس سۭتۍ۔ گوٚو یہِ چھُ بیٛاکھ وجہ گژھان۔ اور پوٗنٛژِم وجہ سُہ گوٚو حُب التقلید۔ یہِ چھُ کیٛاہ کران؟ یعنی أمِس منٛز چھُ آسان تقلیٖدُک محبت، تقلیٖدُک مطلب فالو کرُن۔ یہِ چھُنہٕ وٕنکیٚس ہُہ دیٖنی اعتبار أسۍ وٕنکیٚس کتھ کران کینٛہہ۔ یعنی یہِ چھُ کیٛاہ کران؟ یُس یہِ نوجوان آسان چھُ، یَتھ یِمو تھوٚو ناو ٹیٖن ایجٲرٕس ہسا چھِ یِم۔ یِمن ووٚنُکھ نا ٹیٖن ایجٲرٕس، یِمن باسیو أسۍ چھِ ٹیٖن ایجٲرٕس، ہاں؟ پتہٕ چھِ یِم 20 وُہٕرۍ تِمن گٔے، پتہٕ ووٚنُکھ نہ، وۄنۍ چھِو نہٕ تُہۍ ٹیٖن کینٛہہ، وۄنۍ چھِو تُہۍ ٹویٖن۔ کیٛاہ چھِو؟ یِمن چھُ باسان أسۍ چھِ پیٖتۍ اکھ۔ یِمن چھَنہٕ پتہ کہِ عمرو بن العاص رضی اللہ عنہ، تٔمِس اوسُکھ کوٚرمُت 12 وُہرِس نکاح۔ کوٗتاہ؟ اور تٔمِس اوس، عمرو بن العاص اوس نیٚچوٗ عبداللہ بن عمر رضی اللہ عنہما۔ سُہ اوس تٔمِس 11 ؤرین کونٛس۔ نیٚچوٗ اوس مٲلِس کٔژَن ؤرین کونٛس؟ 11 ؤرین۔ أمِس تھوٚو کوٚر ناو ٹیٖن ایج۔ أمِس چھُ باسان اَمہِ تَل مےٚ چھُنہٕ وۄنۍ پَرواے، مےٚ چھَنہٕ ذِمہٕ دٲری یَتھ تہِ کِہیٖنۍ تہِ۔ یہِ چھُ آسان پَتہٕ غلط غلط نفرَن پَنُن رول ماڈل بَناوان اور تِمَن فالو کَران۔ آو سمجھ؟ اَتھ ایجہِ منٛز چھُ یہِ آسان کہِ یہِ چھُ کٲنٛسہِ، چاہے اُستاد أمِس آسہِ، اگر رٕتٮ۪ن سۭتۍ آسہِ، تیٚلہِ کَرِ رٕتٮ۪ن فالو، اگر بُرٕ نفرَن سۭتۍ آسہِ، تیٚلہِ کیٛاہ کَران چھُ؟ تیٚلہِ چھُ یہِ تِمنٕے فالو کَران۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ حُب التقلید۔ اور بیٚیہِ وٕچھِو تُہۍ وۄنۍ مسلہٕ، یِمن چھِ سارنٕے پتہ، رونالڈوَس زانان نا سٲری؟ چھُنہ رونالڈو، یعنی یِم چھِ أڑۍ وَنان وۄنۍ نہ، أسۍ زانون نہٕ کینٛہہ، استغفر اللہ۔ وَنان نا؟ رونالڈو چھِنہ زانان، أڑۍ چھِ وَنان مےٚ ہسا چھُ رونالڈو زبردست خۄش گژھان۔ حالانکہ اللہ تعالیٰ کٔرِنۍ تٔمِس ہدایت۔ مسلہٕ چھُ، سُہ چھُ وَنان، وَنان چھُ، سُہ چھُ أکِس، یہِ ووٚن مےٚ أکِس دۄن درسن منٛز، سُہ چھُ وَنان کہِ مےٚ ہسا چھُ فلٲنۍ أکِس زَنہِ سۭتۍ کیٛاہ کَرُن؟ خانٛدر ہسا چھُ مےٚ کَرُن أمِس سۭتۍ، لیکن بہٕ ہسا چھُس اَتھ خٲطرٕ اکھ اَصٕل ڈیٹ ژھانٛڈان، أسۍ ہسا کَرو خانٛدر، لیکن ژور بَچہِ چھِ زامٕتۍ۔ وَنان أسۍ ہسا کَرو کیٛاہ؟ اور سون بَچہِ اور بٔچی یِم کٔمِس چھِ؟ أمِس چھِ یِم پانَس خٲطرٕ کیٛاہ بَناوان؟ Role model. فلٲنۍ نفر چھُ اَسہِ رول ماڈل، یہِ چھُ زبردست گول لگاوان۔ کیٛازِ؟ أمِس ہسا تھوٚو پیپسی بوتل ہوکُن اور تَمہِ سۭتۍ گوٚو یوٗتاہ نۄقصان پیپسی کمپنی۔ بس أتھۍ سۭتۍ۔ یہِ چھُنہ پَتہٕ یِتھَے پٲٹھۍ کَٹٲے تہِ أمۍ سٕنٛدِ پٲٹھۍ کَران، جٔرسی نمبر تہِ یِہوٚے تھاوان لٲگِتھ، یہِ کیٛاہ وجہ چھُ آسان؟ اور اَڑٮ۪ن چھُ میسی گژھان خۄش، اور اَڑٮ۪ن چھُ فلٲنۍ فلٲنۍ، ہا؟ اوس اکھ نفر، تٔمِس اوس گژھان خۄش کُس؟ محمد صلاح، فٹ بال پٕلیر، ونان یہِ چھُ مُسلمان۔ سُہ تہِ آسان کمن سۭتۍ؟ مستوٗراتن سۭتۍ وۄتھان بیٚہوان۔ ہُہ ونان، نہ، أمِس آسہِ ضروٗری اتھ منٛز کینٛہہ حکمت پتہٕ کنہِ۔ یہِ ما چھِ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ یعنی حُب التقلید۔ اتھ دورس منٛز کیٛاہ چھُ آسان یہِ؟ یہِ چھُ یِمنٕے، کٲنٛسہِ چھُ کرکٹ پٕلیر خۄش گژھان۔ ییٚلہِ تٔمۍ ریش تھوٚو، یہِ تہِ چھُ ریش تھاوان۔ تٔمۍ یُس سٹایل تھوٚو، یہِ تہِ چھُ یُتھُے تھاوان۔ ہاں، یُتھُے سُہ زینان چھُ، یہِ چھُ بۄنہٕ کنہِ تھاوان ہارٹ ہُتھ واٹس ایپس پٮ۪ٹھ سٹیٹس، ہے، ووٚنمَے زُو۔ کٔمِس چھُ ونان؟ أمِس چھَنہٕ پَیی سُہ کتھ دیٖنس سۭتۍ چھُ تھاوان تعلق۔ یُتھُے یہِ ظٲہِرس منٛز مٲیِل تٔمِس کُن چھُ گژھان، پتہٕ چھُ أمِس باطن تہِ آسان تٔمۍ سٕے کُن مٲیِل گوٚمُت۔ یہِ چھُنہٕ پتہٕ تٔمِس خلاف یژھان بوزُن۔ اگر أمِس سُہ پتہٕ کانٛہہ تہِ کتھ ونہِ نا، کانٛہہ تہِ چیٖز آپراوِ، ذہن سٲزی کرٮ۪س، یہِ مانہِ فوراً، کرِ یہِ تٔمِس لبیک، ونہِ یہِ ہیٚکہِ نہٕ غلط ٲسِتھ۔ گوٚو تی چھُ یتھ منٛز تہِ گژھان۔ أمِس چھُ کانٛہہ مثال کے طور پر یِم فِلمہٕ وِلمہٕ، یِمن ونان چھِ، یِم ہسا چھِ فِلمی تارک۔ ہاں، تِم چھِ کیٛاہ اصلی انہِ گٔٹۍ، تِم چھِ أکِس اِنسانس گُمرٲہی منٛز ژھٕنان کٔرِتھ۔ یہِ چھُ وٕچھان، مےٚ چھُ فلٲنۍ ہیٖرو اور فلٲنۍ یِتھ پٲٹھۍ، بہٕ ہسا چھُس زن سُہ فالو کران۔ پتہٕ چھُ وٕچھان تٔمِس یہِ فِلمہِ منٛز اور ڈراماہس منٛز کیٛاہ، یہِ چھُ تیٚلے ہٮ۪کان اصل پٲٹھۍ فایٹ کٔرِتھ، ییٚلہِ یہِ کیٛاہ فلٲنۍ ڈرگ استعمال کران چھُ۔ أمِس چھُ ٲسس منٛز کیٛاہ سگریٹ آسان، أمِس چھُ ٲسس منٛز شراب آسان۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ ونان، وۄنۍ چھُ ضروٗری چھُ اَمے سۭتۍ چھُ یہِ طاقت واقت مِلان، یہِ تہِ چھُ کران یہِ استعمال۔ پتہٕ کتہِ، یعنی سگریٹ ڈبہِ تھووُکھ نیٚبرۍ کِنۍ لیکھِتھ، یا اَمہِ سۭتۍ ہسا چھُ، یہِ چھُ انجوریس، اور اتھ تھووُکھ کیٛاہ شیٖشہٕ نوٚر تہِ ہٲوِتھ، اور اتھ وٕچھِتھ تبٲہی کۭژاہ چھِ اتھ گژھان۔ نفر چھا وٕچھان تتھ کُن چنہٕ وول؟ سُہ چھُ ژھٕنان ڈٔبۍ دٲرِتھ۔ تِتھے پٲٹھۍ تِم بناوان ڈرامہ اور باقٕے باقٕے چیٖز، پتہٕ تھاونس بۄنہٕ کنہِ لگٲوِتھ یہِ، یُتھُے سگریٹ آسہِ یِوان اتھ منٛز، پتہٕ تھاونس بۄنہٕ کنہِ لگٲوِتھ، یہِ ہسا چھُ، یہِ چیٚزیو نہٕ، وارننگ۔ سُہ کُس آسہِ وارننگ تمہِ ساتہٕ وٕچھان؟ سُہ آسہِ خبر کتھ سۭتۍ۔ تٔمِس چھُنہٕ پنُن پان آسان بوزنہٕ یِوان، وۄنۍ یی تٔمِس وارننگ تتھ بوزنہٕ بۄنہٕ کنہِ سکریٖنس۔ وۄنۍ غرض چھُ، یہِ چھُ وٕچھُن کہِ بیٛاکھ وجہ چھُ أمِس شخصس، نوجوانس ڈرگسن منٛز گژھنُک کیٛاہ؟ حُب التقلید۔ یہِ چھُ پانس خٲطرٕ بناوان تِمن نفرن رول ماڈل اور پتہٕ تِمن فالو کران۔ آوا سمجھ؟ یعنی أسۍ کیٛازِ چھِ یِم اسباب وٕچھان؟ یعنی پننٮ۪ن بچن منٛز تھاوو أسۍ خیال کہِ أسۍ کم بناووکھ تِہنٛدۍ رول ماڈل۔ أسۍ کیٛاہ دِمو تِمن وٕچھنہٕ خٲطرٕ؟ اگر دِموکھ تہِ کُنہِ ساتہٕ موبایل وٕچھنہٕ خٲطرٕ، نتہٕ گژھِ موبایل بالکل بنٛد کرُن۔ موبایل سۭتۍ چھِ کیٛاہ أکِس اِنسانس تبٲہی گژھان، خاص طور پر سانٮ۪ن بچن۔ گوٚو، یہِ چھُ پوٗنٛژِم وجہ۔ اور شیٚیِم وجہ، سُہ گوٚو توفر المال بکثرہ۔ أمِس آسہِ مال کیٛاہ؟ کثیٖر موٗجوٗد۔ پتہٕ چھُ وَنان، وۄنۍ کیٛاہ کَرٕ بہٕ اَتھ؟ یہِ چھُ پتہٕ یِتھَے پٲٹھۍ وٕڑاوان کَتھ منٛز؟ دَہَس منٛز اور باقین باقین یِمن ڈرگسن منٛز چھُ یہِ گژھان۔ گوٚو، یہِ چھُ بیٛاکھ وجہ۔ اور یِتھَے پٲٹھۍ چھُ بیٛاکھ وجہ ہیٚکہِ أمِس ٲسِتھ، أمِس ہٮ۪کَن کینٛہہ پریشٲنی ٲسِتھ۔ أمِس چھَنہٕ پریشٲنی تَگان ڈیٖل کَرنہِ کِہیٖنۍ، یہِ چھُ وَنان، ژھوٚٹ میتھٲڈ ہسا چھُ کہِ بہٕ کَرٕ ڈرگس استعمال۔ یہِ تہِ ہیٚکہِ نا اَکھ وجہ ٲسِتھ؟ وۄنۍ ہر کٲنٛسہِ چھُنہٕ کُنُے وجہ آسان کینٛہہ، اَتھ مُتعلِق چھِ مُختٔلِف وجوٗہات آسان۔ اور یِتھَے پٲٹھۍ أمِس ہٮ۪کَن باطل تصورات ٲسِتھ۔ أمۍ آسہِ بوٗزمُت کہِ اَمہِ سۭتۍ چھُ أکِس اِنسان سٕنٛدِس جِنسی قوتَس منٛز اضافہٕ گژھان، اَمہِ سۭتۍ چھُ فلٲنۍ فلٲنۍ چیٖز، اَمہِ سۭتۍ چھِ، انٹیلیجنس چھِ اَمہِ سۭتۍ کیٛاہ بڑان أکِس اِنسانَس، یہِ ہسا چھُ بڑٕ اَصٕل پٲٹھۍ سوال ہٮ۪کان کٔرِتھ، یہِ چھُ اَمہِ سۭتۍ بولڈ بنان۔ یُتھُے یہِ شراب چیٚیہِ، أمِس کَتہِ چھِ پَتہٕ یِوان بوزنہٕ موج بیٚنہِ؟ یِوان چھَس بوزنہٕ؟ گوٚو أمِس وَنان ماڈرن دورَس منٛز یہِ کیٛاہ بَنیو؟ بولڈ ہسا بَنیو یہِ۔ یہِ چھُنہٕ لحاظ وۄنۍ وٕچھان کٲنٛسے۔ گوٚو أمِس چھُ آسان یہِ تہِ وَنان، بہٕ چھُس بولڈ یَژھان بَنُن، بہٕ ہسا چھُس پَنُن جذباتَن ہُنٛد اظہار یَژھان کَرُن، اور یہِ چھُ یِمَن ڈرگسَن منٛز گژھان۔ گوٚو یِم باطل تصورات چھِ أمِس آسان۔ اور نٔیِم یُس نوجوانَس چھُ آسان، سُہ گوٚو حُب التجربہ۔ یہِ چھُ وَنان، وَلہٕ کَرو تھوڑا ایکسپیرمنٹ، وٕچھو کیٛاہ گژھان چھُ۔ اور تُہۍ وٕچھِو یہِ کشمیر لایفُک آرٹِکل یا یِم تہِ اَتھ مُتعلِق تُہۍ وٕچھِو، تِہِنٛز سٹوریٖز پٔرِو تُہۍ، تِمو کیٛاہ ووٚن؟ أکۍ سٕنٛز سٹوری اوسُس بہٕ پَران، سُہ ووٚن، بہٕ ہسا نیوٗس دوستَن پَنٕنۍ، شادی شُدہ نفر چھُ، بوٚڑ نفر، وَنان، بہٕ نیوٗس دوستَن پَنٕنۍ أکِس جایہِ، أکِس علاقَس منٛز، تٔمۍ ہسا کوٚر تَتہِ یہِ ڈرگس حٲصِل، اور پَتہٕ یُتھُے گاڑِ منٛز وٲتۍ، تٔمۍ کوٚر یہِ پرٛپِیَر وۄنۍ استعمال کرنہٕ خٲطرٕ۔ مےٚ ووٚن، چھُنہ صلاح کہِ بہٕ تہِ کرٕ ایکسپیرمنٹ؟ وَنان، یُتھُے مےٚ کوٚر، مےٚ ہسا باسیو کہِ میون دُنیاہٕے گوٚو تباہ۔ لیکن ییٚلہِ شام ووت یا صُبحس ووت، صُبحس پیٚیہِ مےٚ بیٚیہِ اَمیُک نشہِ، مےٚ کوٚر أمِس فون، مےٚ دِ سا بیٚیہِ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ، یہِ کَتہِ پٮ۪ٹھ چھُ شروٗع گژھان؟ ایکسپیرمنٹ۔ آ سمجھ؟ گوٚو یہِ چھُ أکِس اِنسانَس، نوجوانَن چھُ یہِ یاد تھاوُن کہِ زٕہٕنۍ نہٕ اوکُن نہٕ گژھُن بِلکُل تہِ کِہیٖنۍ۔ ییٚمۍ اَکہِ لَٹہِ یہِ استعمال کوٚر، نِیِو تِہِنٛز سٹوری پٔرِو تہٕ تٔمِس چھِ وَنان، أمۍ سٕنٛز زِندگی چھِ تباہ گژھان۔ کانٛہہ وَنہِ، ہے، بہٕ چھُس زبردست مضبوٗط اِرادٕ وول نفر تہٕ پَتہٕ گژھِ نہٕ مےٚ کِہیٖنۍ۔ نہ، یہِ چھُ تیُتھ اَکھ چیٖز، یہِ چھُ أمِس کھیٖنچان اور پَتہٕ کَتہِ چھُ أمِس اِرادٕ پوٚتُس روزان؟ یہِ چھُ پوٚتُس کانٛہہ تہِ چیٖز، قتل اور باقٕے ژوٗر اور تمام چیٖز کرنہٕ خٲطرٕ آسان تیار، ییٚلہِ یہِ اَکہِ لَٹہِ گۄڈٕ ایکسپیرمنٹیشن کرِ۔ گوٚو، یِم چھِ تِم اسباب، یِمن کٔمِس سۭتۍ تعلق چھُ؟ أمِس فردس سۭتۍ، أمِس أکِس نفرس سۭتۍ۔ اَسہِ ووٚن کہِ اتھ منٛز چھُ یِوان، أمۍ سُنٛد ایمان آسہِ، ایمانس منٛز آسہِ کمزوری، أمۍ آسن غلط سٲتھی کٔرمٕتۍ اختیار، أمۍ آسہِ نٮ۪بر سفر کوٚرمُت، ہاں، أمِس دِمو أسۍ پننِس بچس، بچین دِمو أسۍ نٮ۪بر سفر کرنُک اجازت یِتھے پٲٹھۍ۔ نتہٕ چھُنہ علماء کیٛاہ چھِ کران ذِکر؟ شیخ عثیمین رحمۃ اللہ علیہ فرماوان، تیٚلے اگر أمِس، یعنی اسلٲمی علاقہٕ منٛز نٮ۪بر آسہِ گژھُن بیٚیہِ کُنہِ جایہِ، تتھ خٲطرٕ چھِ کران علماء ذِکر شروٗط۔ شیخ عثیمین صٲب تہِ چھُ ونان، محمد ابن صالح ابن عثیمین ونان چھُ کہِ گۄڈٕنیُک شرط کہِ أمِس گژھِ حاجت آسُن تور گژھنہٕ خٲطرٕ۔ یہِ گژھِ سۄ کٲم آسٕنۍ یۄس نہٕ أمِس پننِس علاقس منٛز اندان آسہِ کِہیٖنۍ۔ اور پتہٕ چھُ ونان، ونان چھُ أمِس گژھِ علم آسُن یُس أمِس شُبہاتو نِش بچاوِ۔ چھُنہ پتہٕ ایتھیزمس منٛز، باقین واقین چیٖزن منٛز گژھان، أمِس گژھِ علم آسُن۔ أمۍ نہ آسان نوٗرٲنی قٲیدٕ تہِ پنُن بچہِ پرنومُت کِہیٖنۍ تہِ، أمِس کُس علم چھُ آسان؟ اور پتہٕ ونان أمِس گژھِ دیٖن آسُن یُس أمِس شہواتن نِش بچایہِ۔ کیازِ یہِ چھُ تتہِ وٕچھان بے حیٲیی اور پلو پۄشاک تِمن کمٕے لٲگِتھ۔ ہاں، اگر یہِ چھُ آسان تتھ سوسایٹی منٛز بسان، اگر یہِ خوابس منٛز تہِ وٕچھِ نا اتھ اندازس منٛز کٲنٛسہِ خاتوٗنہِ، یہِ منٛدٕ چھِ خوابس منٛز تہِ، ہُتہِ چھُ یہِ حقیٖقتس منٛز وٕچھان تِتھے پٲٹھۍ تِمن۔ گوٚو ییٚلہِ نہٕ أمِس دیٖنٕے آسہِ کِہیٖنۍ، یہِ کوکُن گژھِ؟ یہِ گژھِ نا تٔتھۍ منٛز۔ گوٚو غرض چھُ کہِ یِم چھِ ترٛےٚ شرط، أمِس گژھِ حاجت آسُن اور أمِس گژھِ کیٛاہ؟ دیٖن، علم آسُن اور أمِس گژھِ دیٖن آسُن۔ اور ییٚلہِ أسۍ پنٕنۍ بچہِ بچی سوزان چھِ کُنہِ جایہِ سٹڈی کرنہٕ خٲطرٕ، أسۍ چھا گۄڈٕ وٕچھان تِمن، أمِس چھا علم، أمِس چھا یہِ حاجت اور أمِس چھا دیٖندٲری، تقویٰ چھا أمِس منٛز؟ أسۍ چھا تِم چیٖز وٕچھان؟ گوٚو یہِ چھِ سٲنۍ حالت۔ أسۍ چھِنہٕ دیٖنہٕ اعتبار سونٛچان کینٛہہ، أسۍ چھِ مٹیٖریلسٹِک، دُنیا اعتبار سونٛچان۔ گوٚو غرض چھُ یعنی دیٖن اور اَسہِ وٕچھ کہِ بُرٕ سٲتھی آسَن أمِس یا نٮ۪بر آسہِ أمِس سفر کوٚرمُت اور بیٚیہِ کیٛاہ، یہِ آسہِ خٲلی فری ٹایم آسہِ أمِس نِش اور یہِ آسہِ باقین فالو کرنُک سُہ محبت آسہِ أمِس اور بیٚیہِ آسہِ مال کثرت سان یا پریشٲنی تہِ ہیٚکہِ ٲسِتھ یا باطل تصورات آسَن کَتھ مُتعلِق، ہے ڈرگسو سۭتۍ چھُ فلٲنۍ فلٲنۍ چیٖز گژھان۔ اور پتہٕ گوٚو حُب التجربہ، ایکسپیرمنٹیشن۔ ہے بہٕ تہِ ہسا آزماوٕ ہا، اکہِ لٹہِ وٕچھِ ہا بہٕ توتہِ کہِ امہِ سۭتۍ کیٛاہ گژھان چھُ۔ سگریٹن ہُنٛد عادت کِتھ پٲٹھۍ چھُ گژھان شُرٮ۪ن؟ تِم چھِ گۄڈٕ کاکد پیٖنتہِ آسان چٮ۪وان اور باقٕے باقٕے چیٖز چھِنہ گۄڈٕ آسان بٔلۍ بٔلۍ تُجہِ۔ یُتھُے بچن تُج نہ کانٛہہ، اگر تٔمۍ کُنہِ ساتہٕ بچہِ آسہِ نہ گرس منٛز، تٔمۍ زن تُج لورِ کھنٛڈ اتھس کیٛاہ دوٚر، پتہٕ کیٛاہ کوٚرُن؟ یِتھ پٲٹھۍ رٔٹُن ٲس سۭتۍ، سُہ گژھِ تَمے ساتہٕ رَٹُن، تٔمِس گژھِ تَمے ساتہٕ تربیت کَرٕنۍ کہِ نہ، أمِس گژھِ نہٕ یہِ چیٖز تہِ دیُن کرنہٕ کِہیٖنۍ۔ تِکیٛازِ ییٚمۍ یہِ تۄہہِ برونٛٹھ کَنہِ کوٚر، سُے کَرِ باقٕے باقٕے چیٖز تہِ پوٚتُس برونٛٹھ کَنہِ۔ اَکھ وقت واتہِ، سُے ترٛایو دٕہ تۄہہِ کوکُن چیٚنٛٹِس پٮ۪ٹھ۔ سگریٹ چھا حرام کِنہٕ حلال؟ حرام۔ اور کۭتیٛاہ آسَن یَتھ مجلِس منٛز تہِ یِم سگریٹ آسَن چٮ۪وان؟ پَتہٕ چھِ کَران نٮ۪ماز پَرنہٕ وِزِ کَران پَتہٕ کۄلہٕ کَس۔ چھِنہ کَران؟ گوٚو اس لیے یہِ چھُنہ اَتے پٮ۪ٹھ چھُنہ یہِ شروٗع گژھان۔ ییٚلہِ چٲنۍ بَچَن ژٕ وٕچھُکھ سگریٹ چٮ۪وان، سُہ کیٛاہ کَرِ پَتہٕ برونٛٹھ؟ گوٚو غرض سُہ چھُ وَنان، بہٕ تہِ آزماوٕ ہا اَمہِ سۭتۍ کیٛاہ گژھِ۔ گوٚو غرض چھُ اَتھ منٛز چھُ، یعنی یِم چھِ تِم اسباب یِم أمِس فردس کُن لوٹان چھِ، أمِس فردس سۭتۍ چھُ یِمن اَتھ تعلق۔ اور دوٚیِم گوٚو، دوٚیِم گٔے تِم اسباب یِمن أمۍ سٕنٛدِ فیملی سۭتۍ تعلق چھُ، یَتھ فیملی منٛز یہِ روزان چھُ آسان۔ مثال کے طور پر تَتھ منٛز چھُ یِہوٚے یِوان یُس مےٚ تۄہہِ ووٚنمو۔ أمِس آسہِ نہٕ اَصٕل رول نموٗنہٕ گرس منٛز کِہیٖنۍ۔ أمۍ سُنٛد مولٕے آسہِ اَتھ کامہِ منٛز مُلوث۔ ہاں، أمۍ سُنٛد بوے آسہِ اَتھ کامہِ منٛز مُلوث، أمۍ سُنٛد پیٚتٕر، أمۍ سُنٛد بٕڈبب، أمۍ سُنٛد مام، تِم آسَن یِم چیٖز کَران، تِم آسَن سگریٹ چٮ۪وان اور تِم آسَن یِم ڈرگسن منٛز۔ یہِ تہِ کیٛاہ گژھِ؟ یہِ تہِ بَنہِ نا یُتھُے، الا اگر أمِس پٮ۪ٹھ اللہ تعالیٰ سُنٛد کیٛاہ رحم آسہِ۔ وۄنۍ غرض چھُ، یہِ چھُ اَسہِ فیملین سۭتۍ، أسۍ کِتھ پٲٹھۍ گُزارو پَنٕنۍ زندگی۔ وٕچھِو تُہۍ مسلہٕ کیٛاہ چھُ آسان۔ لۄکُٹ بچہِ چھُنہٕ، تٔمِس چھِنہٕ سٲنۍ الفاظ تران فِکرِ کِہیٖنۍ، تٔمِس چھِ تران سٲنۍ فِکرِ کیٛاہ؟ ایکشنز۔ أسۍ کیٛاہ کَرو، أسۍ کِتھ کٔنۍ چھِ، سمجھ چھا یِوان مسلہٕ تۄہہِ؟ یہِ وَنہِ أمِس، یعنی یہِ پانہٕ آسہِ سگریٹ چٮ۪وان، شُرِس وَنہِ، "ہے، سگریٹ چیٚیہِ زِ نہٕ کینٛہہ، یہِ چھُ غلط چیٖز، سگریٹ چھُ بُرٕ عادت۔" سُہ کَتہِ، سُہ وَنہِ نہ، یعنی اگر یہِ بُرٕ آسہِ ہا، تیٚلہِ آسہِ ہا گۄڈٕنیُک نفر یُس اَمہِ نِش بَچہِ ہا۔ پانہٕ چھُ یہِ چٮ۪وان اور مےٚ کیٛاہ چھُ وَنان؟ مےٚ چھُ وَنان بَچنہٕ خٲطرٕ، ضروٗری چھُ مےٚ یہِ کَمہِ تام بَڑِ چیٖزٕ نِش محروٗم تھاوان۔ وۄنۍ غرض چھُ، أمِس چھُنہٕ گَرَس منٛز رُت رول ماڈل آسان کِہیٖنۍ۔ گوٚو اگر أسۍ پَنٕنۍ بَچہِ یَژھان چھِ اَمہِ وبا نِش بَچاوُن، تیٚلہِ چھُ اَسہِ تِمَن خٲطرٕ بہتریٖن نموٗنہٕ بَنُن۔ آوا سمجھ؟ تِم گژھن نہٕ بیٚیِس پَنُن ماڈل بَناوٕنۍ کینٛہہ، أسۍ گژھو تِہِنٛدِ خٲطرٕ، تِم گژھن اَسہِ وٕچھِنۍ اَکہِ، یعنی تھزرٕچ بَجرٕچ نظرو، یُتھ تِم وَنَن کہِ أسۍ، تِمَن اگر کانٛہہ وَنہِ، "تُہۍ کٔمِس ہیوٗ چھِو یَژھان بَنُن؟" تِم گژھن پنٛنِس مٲلِس کُن اِشارٕ ہاوٕنۍ، پنٛنِس مامَس کُن، پنٛنِس پیٚترَس کُن، پنٛنِس بٔڑِس بٲیِس کُن۔ نَتہٕ آسَن تِم وَنان، تِمَن آسہِ نہٕ اَتہِ یِوان برونٛٹھ کُن کٕہٕنۍ کہِ أسۍ کٔمِس ہیوٗ بَنو۔ وۄنۍ غرض چھُ، گۄڈٕنیُک وجہ چھُ آسان یُس فیملی سۭتۍ تعلُق تھاوان چھُ، أمِس چھُنہٕ اَصٕل نموٗنہٕ آسان موٗجوٗد یُس یہِ فالو کَرِ ہا۔ اور دوٚیِم وجہ چھُ، سُہ گوٚو انشغال الوالدین عن الابناء۔ مول موج چھُ آوُر آسان کمو نِش؟ شُرٮ۪و نِش۔ سُہ چھُ آسان، تٔمِس چھَنہٕ شُرٮ۪ن کُن فِکرِ آسان۔ چھُنہ آز مسلہٕ، آز چھُ زبردست آوریر۔ مول چھُ آسان اَکہِ طرفہٕ چلاوان موبایل اور موج چھِ آسان بیٚیہِ طرفہٕ چلاوان موبایل اور شُرۍ چھِ آسان، اَڑٮ۪ن چھِ نَرِ آسان دَزمَژ، اَڑٮ۪ن چھِ زنٛگہٕ آسان پھٕچمَژ، اَڑٮ۪ن چھُ أچھَن آسان پرابلم۔ وجہ کیٛاہ چھُ آسان؟ مول موج چھُ کیٛاہ، نہ چھِ تِمَن کٲم اور نہ چھِ تِمَن فُرصت۔ تیُتھ آوریر چھُ تِمَن، یعنی کٲم تہِ چھَنہٕ اور فُرصت تہِ چھَنہٕ کِہیٖنۍ تہِ۔ اور بَچہِ ہے تھوڑا بہت وَدُن، موج کیٛاہ چھِ أمِس دِوان؟ موبایل دِوان اَتھَس کیٚتھ، "رَٹ سا گوٚبرا۔" شُرۍ کٔر ژھۄپہٕ، وٕچھ تہٕ کوٚرُے نا ژھۄپہٕ۔ بہٕ اوسُس وٕچھان پٔتمٮ۪ن ایامَن منٛز، اَکہِ دۄہ وٕچھ مےٚ مسجد منٛز اَکھ بَچہِ، أمِس وٕچھ مےٚ أکِس أچھ یہِ لٲگِتھ حظ بنٛد کٔرِتھ اَکھ أچھ، اور اَکٲے وٕچھ مےٚ أمِس یَلہٕ۔ یہِ اوس لۄکٹُے بَچہِ، مےٚ ووٚن اگر بہٕ أمِس وَنہٕ، أمِس گژھِ خبر دُکھ ما گژھٮ۪س یا کینٛہہ ما گژھٮ۪س، مےٚ ووٚن نہٕ أمِس کِہیٖنۍ۔ پَتہٕ کوٚر مےٚ بیٚیِس نِش معلوٗم، ووٚنُس، "ہے، أمِس کیٛاہ؟" ووٚنُن، "یَتھ أمِس أچھ، یہِ چھُ یہِ لگٲوِتھ پٮ۪ٹھٕ، یہِ چھِ أمِس ٹھیٖک أچھ۔ یۄس أمِس یَلہٕ چھےٚ نا، یِہوٚے چھِ أمِس موبایل چلاونہٕ سۭتۍ کیٛاہ گٔمٕژ؟ خراب۔ وٕنہِ چھُ لۄکُٹ بَچہِ۔" وۄنۍ ووٚن یِمَن ڈاکٹرَن کہِ أمِس دِیِو زیادٕ یہِ أچھ کَرِ یہِ استعمال، لایٹ ہیٚکہِ أمِس واپس یِتھ۔ تۄہہِ سمجھ یِوان؟ أسۍ چھِنہ خۄش گژھان، یہِ چھُ وٕچھان فلٲنۍ فلٲنۍ باقٕے باقٕے چیٖز، أمِس چھِ أچھ گژھان خراب۔ اور بیٛاکھ اوس اوترٕ کیس یُتھُے، سُہ اوسمُت، چھُ کران لگ بگ کَتھٕ، اوسمُت 2 ؤرِین تام، 2.5 ؤرِین تام کران کَتھٕ۔ 2 ؤری، 2.5 ؤری گٔے، أمۍ ترٛٲے بَچَن کیٛاہ؟ کَتھٕے کَرٕنۍ۔ یہِ نیوٗکھ ڈاکٹرَس، ووٚنُکھ، أمِس چھُ یہِ موبایلہٕ سۭتۍ گوٚمُت۔ ییٚلہِ یہِ موبایل چھُ برونٛٹھ کَنہِ، یہِ چھا اَمہِ ساتہٕ کَتھ کَران کٲنٛسہِ سۭتۍ؟ ما چھُ کَران، یہِ چھُنہ آسان أتھۍ سۭتۍ گوٚمُت سٔنِتھ۔ أمِس چھِ پَتہٕ یِم کَتھَے مٔشِتھ گژھان۔ تٔمۍ ووٚنُکھ، أمِس کٔرِو موبایل بنٛد اور بیٚیہِ بِہِو أمِس برونٛٹھ کَنہِ اور گِنٛدِوُس۔ گوٚو مول موج چھُ کیٛاہ؟ یہِ چھُ پنٛنِس پانَس وَنان، ہے، تھپھٕے ہسا ؤژھ۔ یہِ چھُنہٕ بَچَن ہُنٛد سُہ تفریٖق یَتھ أسۍ وَنان چھِ، یہِ چھُنہٕ سُہ یَژھان برداش کَرُن۔ برداشٕے ییٚلہِ نہٕ روٗدُس۔ برونٛٹھ اوس موج ییٚلہِ بَچَس دی ہا نا کھٮ۪ن، سُہ اوس تٔمِس سٲرسٕے نَژناوان۔ کُل آسہِ ہا کُنہِ جایہِ توٚتَن کَڑان، وَتہِ پٮ۪ٹھ کَڑان، باقٕے ہا پَردَس منٛز۔ لیکن مسلہٕ کیٛاہ چھُ؟ آز چھِ تیوٗتاہ برداش۔ آز ییٚلہِ نہٕ یہِ مانہِ کِہیٖنۍ، یا تہٕ وَنٮ۪س، تھاو سا مہ کھےٚ کِہیٖنۍ، نَتہٕ کیٛاہ تھاوٮ۪س؟ نَتہٕ تھاوٮ۪س موبایل برونٛٹھ کَنہِ لٲگِتھ اور کھٮ۪وان چھُ۔ گۄڈٕ پٮ۪ٹھَے عادت۔ اور دوٚیِم چیٖز چھُ پوٚتُس موبایلَس منٛز کیٛاہ چھُ أمِس؟ اَکھ چھُ یہِ مسلہٕ کہِ موبایل وٕچھِ اور أچھ گژھن خراب، أمۍ سُنٛد صحت گژھِ خراب۔ دوٚیِم چھُ أمِس چھِ غلط تربیت گژھان۔ آز یِم کارٹوٗن ڈرامہ تہِ چھِنہ یِم وٕچھان، تَتھ منٛز تہِ چھِ فحٲشی۔ تِمو کارٹوٗن ڈراماہو ذٔریعہٕ چھِ أمِس ہوموسیکشوَلٹی کُن تربیت یِوان کرنہٕ۔ تَتھ منٛز یِم کیریکٹرز چھِ آسان، تِم تہِ کیٛاہ چھِ؟ تِم چھِ وۄنۍ تِم آمٕتۍ بناونہٕ، تِم ہسا چھِ کَتھ منٛز؟ قومِ لوٗط چہِ عملہِ منٛز۔ تۄہہِ سمجھ یِوان؟ وۄنۍ ما ییٚتٮ۪ن ما وَنو تِمن، اَتھ مُتعلِق چھِنہ أسۍ بوزان کِتھ پٲٹھۍ کیٛاہ چھُ، یِمن یُتھُے باسان چھُ بچہٕ ہسا گوٚو فلٲنۍ ڈراماہس کُن مٲیِل، وۄنۍ یِم ہُم پنُن ایجنڈا پھٔہلاون وٲلۍ چھِ آسان امہِ قٕسمُک ہوموسیکشوَلٹی ہُنٛد، تِم چھِ تِتھی کیریکٹر اتھ منٛز ترٛاوان، تاکہِ بچس گژھِ امہِ گۄڈٕنیتھٕے کیٛاہ۔ ٲس نہ سۄ کِتاب برونٛٹھ، تۄہہِ وٕچھِو نا، مُسلِم فیملی اوس تتھ لیکھِتھ، تتھ ہٲوِتھ بچہِ، منٛزٕ باگ ہٲوِتھ بچہِ، اندن دۄن موہنی زٕ أمِس تھپھ کٔرِتھ، یہِ ہسا چھِ مُسلِم فیملی۔ نفرن ووٚن، عام نفر چھُنہ، تٔمۍ کیٛاہ ووٚن، اتھ نہ چھُنہٕ پرواے کینٛہہ۔ مگر یہِ کیٛاہ چھُ؟ یہِ کوکُن چھِ تربیت؟ اور بیٛاکھ بچہِ تٔمِس دۄیو طرفو زنہِ زٕ تھپھ کٔرِتھ، یہِ ہسا چھِ مُسلِم فیملی۔ تۄہہِ سمجھ یِوان؟ یہِ کوکُن چھُ؟ یہِ چھُنہ ہوموسیکشوَلٹی کُن دعوت أمِس۔ اور بچن ییٚلہِ گۄڈٕ پٮ۪ٹھے یِہوٚے وُچھ، تٔمِس باسہِ پتہٕ، تٔمِس باسہِ نہٕ یہِ کانٛہہ عجیٖب چیٖز۔ گوٚو تِتھَے پٲٹھۍ چھُ مسلہٕ کہِ مول موج چھُ آوُر آسان بچن نِش، تِمن چھَنہٕ فرصتٕے کہِ سون بچہِ کیٛاہ کران چھُ، سون بچہِ کٔمۍ سٕنٛدِس صحبتس منٛز چھُ، یہِ کٔمِس سۭتۍ وۄتھان بیٚہوان، أمِس ما کانٛہہ بُرٕ عادت لاریومُت، یہِ کیٛاہ چیٖز یَتھ موبایلَس منٛز وٕچھان۔ اَسہِ ییٚلہِ نہٕ پَیی اوس، دُنیہٕکۍ چیٖز چھِ أسۍ ہیٚچھنہٕ خٲطرٕ تیار، چھِنہ؟ لیکن اَسہِ چھَنہٕ پَیی کہِ اگر بَچَس سٲنِس موبایل استعمال کرنٕچ ضروٗرت چھِ، یہِ چھُ وۄنۍ سکوٗل پَران اور أمِس ووٚنُکھ، ہے، ژےٚ ہسا چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ استعمال کرُن۔ اَسہِ چھَنہٕ پَیی کہِ اَتھ موبایلَس کِتھ پٲٹھۍ تھاوو حفاظت۔ مطلب، تۄہہِ منٛز چھا کٲنٛسہِ بوٗزمُت سُہ، یَتھ أسۍ وَنان چھِ گوٗگل فیملی لِنک؟ مطلب، سُہ فیملی منٛز اگر آسن مُختٔلِف موبایل، تِم ہٮ۪کو أسۍ لِنک کٔرِتھ، اَسہِ تَرِ پانَے فِکرِ کہِ کُس کیٛاہ چھُ کَتھ پٮ۪ٹھ وٕچھان، أسۍ ہٮ۪کو سُہ کنٹرول کٔرِتھ۔ ما چھِ آسان اَسہِ، وۄنۍ چھِ اَسہِ باقٕے سٲری چیٖز تَگان۔ اَتٮ۪ن چھِ أسۍ مٕڈٕ لاگان پنٛنٮ۪ن بچن حفاظت کرنس منٛز۔ گوٚو غرض چھُ، یہِ چھُ دوٚیِم وجہ یُس فیملی سۭتۍ تعلق تھاوان چھُ، مول موج چھُ آوُر آسان۔ یِم لۄکٕٹۍ چھِنہ ییٚتٮ۪ن، یِم آسان وَنان، اَسہِ کیٛازِ بوزُن مول موج چھُ آوُر آسان؟ پگاہ بٔنِو نا تُہی مول موج، تۄہہِ چھُو نا خانٛدر کَرُن؟ ؤنِو اِنشاءاللہ۔ اِنشاءاللہ۔ اِنشاءاللہ اللہ تعالیٰ دِنو تۄہہِ خانٛدر کرنُک توفیٖق اور پتہٕ دِنو درجن واد بچہِ۔ آمیٖن یا رب العالمیٖن۔ گوٚو غرض چھُ، یعنی یہِ چھُ دوٚیِم وجہ، ٹھیٖک چھا؟ مول موج چھُ آوُر آسان۔ گوٚو أسۍ گژھو نہٕ یِتھۍ مٲلۍ مٲجۍ بَنٕنۍ۔ لیکن اگر سانٮ۪ن مالٮ۪ن ماجٮ۪ن غلطی آسہِ گٔمٕژ، یہِ اوس اکھ نفر اوس وَنان، وَنان اوس، اگر مٲلِس ماجہِ تُہٕنٛزِ باسیو کہِ یِمو چھَنہٕ اَسہِ تربیت کٔرمٕژ کِہیٖنۍ تہِ، زٲنۍ زیو یِم تہِ ٲسۍ تَمہِ وِزِ ہیٚچھٲنی۔ کانٛہہ ما اوس گۄڈٕنِچ، ہر کانٛہہ بَنیو گۄڈٕنِچ لَٹہِ مول موج، تٔمِس تہِ اوس ہیٚچھُن۔ آو سمجھ؟ اگر تَتھ منٛز غلطی آسہِ روٗزمٕژ، أسۍ ہیٚچھو تِمو غلطیو نِش، أسۍ گژھو نہٕ تَمہِ اعتبار پَتہٕ فٔردَر برونٛٹھ کُن غلطی کَرٕنۍ۔ مٲلِس ماجہِ خٲطرٕ گژھِ دُعا کَرُن، رب ارحمہما کما ربیا، رۄبا تِمن پٮ۪ٹھ کٔرۍ زِ رحم، یِتھ پٲٹھۍ اَسہِ لۄکچارَس منٛز تِمو اَسہِ تربیت کٔر۔ گوٚو یہِ چھُ دوٚیِم وجہ۔ اور ترٛیٚیِم وجہ چھُ، سُہ گوٚو القسوة الزائدة علی الابناء۔ بیٛاکھ وجہ چھُ آسان، کانٛہہ نفر چھُ آسان، یہِ چھُنہٕ بچن دھیان دِوان کِہیٖنۍ۔ بیٛاکھ چھُ زیادٕ کران، زبردستی کران، ہا، چوب آسان کالہٕ پگاہ دِوان اور مار دِوان اور سیٖکھ لاگان تٔژرٲوِتھ اور باقٕے باقٕے چیٖز، ٹارچر کران بچن۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ مُمکِن چھُ کہِ یہِ بچہِ، أمِس گژھِ پننِس مٲلِس سۭتۍ نفرت اور أمِس آسن ہورٕ ہُم زاگہِ ہُم خطرناک نفر اور تِم کرن أمِس پانس کُن مٲیِل۔ گوٚو بیٛاکھ وجہ چھُ، آز چھُ یُس مول موج چھُ، أمِس چھِ بچس سۭتۍ کیٛاہ، سۄ جنریشن گیپ چھَنہ آسان، سۄ چھِ کم کران۔ أمِس چھُ پننِس بچس کیٛاہ سٲتھی بنُن۔ اگر تٔمِس کانٛہہ تہِ پرابلم آسہِ، سُہ آسہِ پنٕنۍ پرابلم ہٮ۪تھ کٔمِس نِش؟ پننِس مٲلِس تہٕ ماجہِ نِش یِوان۔ تٔمِس گژھِ نہٕ یِہُنٛد سُہ، یعنی سُہ تیوٗتاہ دباو آسُن کِہیٖنۍ، سُہ آسہِ نہٕ کانٛہہ پنُن مسلہٕ تہِ ونان کِہیٖنۍ۔ آز چھُنہ بیٛاکھ اِشوٗ یُس چھُ آز، سُہ چھُ کُس آز؟ چایلڈ ایبیوٗز یُس چھُ بچن سۭتۍ، یُس اللہ تعالیٰ بچٲیِن کہِ چھُنہ آسان اَمہِ قٕسمٕکۍ کینٛہہ نفر، گٔٹیا نفر، تِم کیٛاہ چھِ؟ تِم چھِ بچن سۭتۍ یِم جنسی زیادتی کران۔ اور یہِ بچہِ چھُنہٕ پتہٕ گرِکٮ۪ن ہٮ۪کان ؤنِتھ کِہیٖنۍ، کیٛازِ أمِس چھُنہٕ گرِ تیُتھ ماحولٕے آسان۔ اگر یہِ گرِ وَنہِ تہِ نہ، تِم کٔمِس چھِ چوب دِوان؟ أمِسٕے دِوان چوب، أمِسٕے بچس۔ گوٚو یہِ گوٚژھ نہٕ مسلہٕ آسُن کینٛہہ۔ اگر امہِ قٕسمُک فیملی آسہِ، ضروٗری چھُ کہِ یہِ بچہِ یُتھُے أمِس کانٛہہ غم آسہِ، پریشٲنی آسہِ، یہِ ونہِ نہٕ پننہِ فیملی کِہیٖنۍ، یہِ گژھِ تِمن نفرن نِش یِم أمِس غلط پٲٹھۍ استعمال کرن۔ اور یِتھے پٲٹھۍ بیٛاکھ اکھ وجہ یُس أزکِس دورس منٛز چھُ، سُہ گوٚو یُس أتھۍ سۭتۍ تعلق چھُ تھاوان، گرِکۍ چھِ پریشرایز أمِس بچس کران، ہے، ژٕ کیازِ آیے نہٕ فٔسٹ پوزیشن؟ ہاں، ژٕ کیازِ نہٕ برونٛٹھ پکان؟ فلٲنِس آیہِ 90%، ژےٚ کیازِ آیے نہٕ 95%؟ اور یہِ کتھ پٮ۪ٹھ چھُ، أسۍ کتھ پٮ۪ٹھ کران پننٮ۪ن بچن ٹیسٹ؟ اصل چھُ، محنت چھِ کران، چھُنہ؟ انگلش تہِ چھُ پرُن اصل پٲٹھۍ، میتھ تہِ چھُ پرُن اصل پٲٹھۍ، اردو تہِ چھُ پرُن اصل پٲٹھۍ، ساینس تہِ چھُ پرُن اصل پٲٹھۍ، سوشل ساینس تہِ چھُ پرُن اصل پٲٹھۍ، چھُنہ؟ چھِنہ سٲری سبجیکٹ؟ اور پنُن دیٖن چھُ پَیی، دیٖن چھُ ساروی کھۄتہٕ اصل پٲٹھۍ پرُن، کیازِ دیٖنس منٛز چھُ أمِس اصلی نجات۔ لیکن یِمو پانٛژو سبجیکٹو سۭتۍ چھُ ہن ژٕ پنُن بچہِ کیٛاہ، یعنی جج کران، میون بچہِ چھا قٲبِل کِنہٕ ناقٲبِل؟ أمِس میتھ توٚگ اصل، یہِ گوٚو قٲبِل۔ اگر آرٹسس چھُنہٕ کٕہٕنۍ فٲیدٕ، یعنی لُکن ہٕنٛز تھنکنگ چھُس بہٕ ونان۔ اور دِیِو أمِس چوب۔ یہِ اوس ونان اکھ نفر، تٔمِس آیہِ بچس 92% مارکس، ونان، یہِ گوٚو فیل گژھنس برابر۔ کیٛاہ گوٚو؟ فیل گژھنس برابر۔ یعنی یُتھُے مول موج چھُنہ أمِس کتھ منٛز؟ تبٲہی منٛز۔ اور پتہٕ چھِ أسۍ ونان خودکشی ہٕنٛدۍ واقعہ کیازِ گٔے؟ بچہِ چھُ نافہم آسان، چھُنہ آسان؟ پزِ نہٕ یہِ کرُن کینٛہہ، کیازِ یہِ چھُ خودکشی سۭتۍ بچُن یژھان یتھ دُنیاہس منٛز۔ لیکن اصلس پتہٕ کرِ أمِس اللہ تعالیٰ کتہِ؟ عذاب آخرتس منٛز۔ لیکن اکھ وجہ چھُ گژھان، أمِس چھُ آسان یِہوٚے وجہ، أمِس چھُ گرِکیو تہِ پریشر آسان ترٛوومُت۔ اکھ وجہ چھُ تتھ منٛز یہِ تہِ۔ یِم چھِ وَنان، "ژےٚ کیٛازِ آیہِ نہٕ مارکس اَصٕل؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ ہُمہِ سٕنٛدِ کھۄتہٕ اَصٕل پٔرفارم؟ ژےٚ کیٛازِ چھُ ہَن یہِ بیٚیِس سۭتۍ مینان؟" أمِس آسہِ بیٚیہِ کُنہِ چیٖزَس منٛز کیٛاہ؟ یعنی یہِ، أمِس آسہِ بیٚیہِ کُنہِ چیٖزَس منٛز مہارت، یہِ آسہِ بیٚیہِ کُنہِ چیٖزَس منٛز قٲبِل۔ ژٕ کیٛازِ چھُکھ یِمو پانٛژو سبجیکٹو سۭتۍ أمۍ سٕنٛز پٔرفارمنس اینَلایز کران؟ اور تُہۍ وٕچھِو بَچَن، یعنی غالباً مےٚ ما آسہِ ووٚنمُت تۄہہِ، مےٚ تہِ چھُ نیٚچوٗ، ہاں، سُہ چھُ لۄکُٹ، تٔمِس ٲسۍ آمٕتۍ 10و منٛز 7 مارکس، مےٚ چھُنہٕ پَتہ کینٛہہ، مےٚ ما آسہِ کُنہِ درسَس منٛز ووٚنمُت۔ تٔمِس ٲسۍ آمٕتۍ، تٔمۍ اوس 7 کیٛاہ ژھُنمُت پوٚتُس ژٔٹِتھ۔ سُہ چھُ پَران، یَتھ کیٛاہ وَنان، تَتھ کیٛاہ حظ وَنان آز؟ برونٛٹھ ٲسۍ وَنان LKG، وۄنۍ چھِ وَنان کیٛاہ؟ Junior KG۔ سُہ چھُ جوٗنیَر KG پَران، تٔمۍ اوس ژھُنمُت کیٛاہ تَتھ 7س خط۔ کیٛازِ؟ تٔمۍ تہِ ییٚلہِ وُچھ، ہاں، أمِس آمٕتۍ چھِ آز 10و منٛز 9، 10و منٛز 10۔ تٔمِس یُتھُے 7 آے، تٔمِس باسیو کیٛاہ، نہ، نہ، یہِ چھُنہٕ جان۔ گوٚو گۄڈَے تٔمۍ سٕنٛدِس کَتھ منٛز، دٮ۪ماغَس منٛز چھُ گۄڈٕنیتھٕے کہِ، حالانکہِ أسۍ چھِنہٕ تٔمِس گَرِ وَنان، بہٕ چھُس تٔمِس وَنان، وۄنۍ چھُس ژٕ گژھُن نرسٔری منٛز تہِ فیل۔ پَتہٕ کیٛاہ گژھِ تٔمِس سۭتۍ؟ چھُنہ؟ LKG منٛز تہِ فیل، پَتہٕ کیٛاہ گژھِ تٔمِس سۭتۍ؟ ما گژھِ کینٛہہ تٔمِس سۭتۍ؟ یعنی اَسہِ چھُ بنومُت تیُتھ اکھ مسلہٕ، یہِ ہسا گوٚو فیل۔ کیٛاہ فیل گوٚو؟ یُس ژےٚ، یعنی فیل کٔمِس چھِ أسۍ وَنان؟ مثال أمِس وَنو، یُس 33% تھوٚومُت چھُکھ، اَمہِ بۄن ییٚلہِ أمِس، یہِ گوٚو فیل۔ یعنی یُس اکھ سسٹم ییٚتہِ چھُ، ایجوکیشن سسٹم، تَمہِ اعتبار توٚگ نہٕ أمِس تیوٗتاہ پٔرفارم کَرُن۔ ییٚلہِ مےٚ دیُت نا کامن اینٹرنس ٹیسٹ اوس تِمن دۄہن گژھان، کٹ آف بۄن آو مےٚ 1-2 مارکس۔ چھا ٹھیٖک؟ پتہٕ آو مےٚ اکھ نفر، پتہٕ ٲسۍ نا مُبارکس برونٛٹھ یِوان، بس تٔمۍ ہیوٚت وَدُن، پتہٕ ہے ژٕ ہسا گوٚو کیٛاہ فیل؟ مےٚ ووٚنُس، بہٕ کَتہِ گوٚس فیل؟ مطلب، مےٚ آیہِ کٹ آف، حالانکہِ مےٚ آسہِ نا ٹھیٖک مارکس، لیکن کٹ آف گوٚو تَمہِ ہیوٚر پَہَن۔ گوٚو یہِ چھُ سون تصوُر، یہِ ہسا گوٚو فیل۔ یہِ گوٚو نہٕ فیل کینٛہہ۔ یُس اَتٮ۪ن ایجوکیشن سسٹمس منٛز یہِ اوسُکھ نا اکھ لِمِٹ تھوٚومُت، أمۍ ہیوٚک نہٕ سُہ پار کٔرِتھ، اَمہِ لوٚگ أمِس چھُنہٕ تَگٲنی۔ مےٚ ٲسۍ 10تھس منٛز اردوٗوَس 61 مارکس۔ کۭتیٛاہ؟ میٛانٮ۪ن دوستن ٲسۍ 81 اور اَڑٮ۪ن ٲسۍ 90۔ تِمن اوس نہٕ اردوٗ تَگان لیکھُن کِہیٖنۍ تہِ۔ مےٚ کیٛازِ ٲسۍ 61 مارکس 10تھس منٛز؟ مےٚ چھُ پَتہ کیٛازِ۔ مےٚ اوس نہٕ شٲعرٕ سُنٛد ناو روزان یاد، بہٕ اوسُس نہٕ تِم نوٹس کران یاد کِہیٖنۍ۔ اور دوٚیِم، بہٕ اوسُس لیکھان، اگر شعر آسہِ نا، بہٕ اوسُس لیکھان کہِ شاعر ہسا چھُ یِتھ پٲٹھۍ وَنان، اَتہِ اوس نہٕ پٮ۪وان لیکھُن أمِس شٲعرٕ سُنٛد ناو، یہِ کَمہِ نظمہِ ہُنٛد، تہِ اوسُس نہٕ بہٕ یاد تھاوان۔ گٔے مارکس کم۔ تَمہِ سۭتۍ کیٛاہ گوٚو پوٚتُس؟ تَمہِ گوٚو مےٚ چھُنہٕ اردوٗ تَگان کِہیٖنۍ تہِ۔ گوٚو غرض چھُ، یہِ چھُ تھاوُن اَتٮ۪ن، أمِس چھِ گَرِکۍ ترٛاوان دباو کُنہِ ساتہٕ، نہ سا ژےٚ چھُے اَصٕل پٔرفارم کَرُن، ژےٚ کیٛازِ آیے نہٕ اَصٕل مارکس؟ اور وۄنۍ یہِ تہِ چھُ کُنہِ ساتہٕ گژھان کہِ یہِ چھُ کیٛاہ گژھان؟ أمِس چھُ حد نٮ۪بر پوٚتُس نیران یہِ دباو اور یہِ کوکُن چھُ گژھان؟ یہِ چھُ ڈرٛگسَن کُن گژھان۔ یُتھُے گَرِ وۄنۍ ؤنِو تِمَن، اَسہِ مہ ترٛٲیِو دباو کینٛہہ زیادٕ۔ یعنی یہِ چھُ اَکھ وجہ گژھان، یہِ چھُنہٕ ضروٗری کینٛہہ ہر کٲنٛسہِ گژھِ یہِ چیٖز۔ اَوا مسلہٕ سمجھ؟ گوٚو ترٛیٚیِم چھِ تِم اسباب یِمَن کَتھ سۭتۍ چھُ تعلق؟ سانٮ۪ن فیملیٖزَن سۭتۍ یَتھ تعلق چھُ۔ گوٚو اَتھ منٛز چھُ اَسہِ دیان دیُن کہِ أسۍ گژھو نہٕ یِم چیٖز کَرٕنۍ، أسۍ گژھو پنٛنٮ۪ن بَچَن خٲطرٕ اَصٕل رول ماڈل بَنٕنۍ، أسۍ گژھو پنٛنٮ۪ن بَچَن کُن دیان تھاوٕنۍ، أسۍ گژھو نہٕ حد نٮ۪بر تِمَن سۭتۍ سختی کَرٕنۍ کِہیٖنۍ، اور أسۍ گژھو نہٕ تِمَن تعلیٖمی اعتبار تہِ واریاہ زیادٕ تِمَن سۭتۍ بُرٕ برتاو کَرٕنۍ کِہیٖنۍ کہِ نہ سا تُہۍ کٔرِو سا اَصٕل پٔرفارم۔ سَمجھ چھا یِوان مسلہٕ؟ گوٚو یِم چھِ تِم اسباب یِمَن سانٮ۪ن فیملیَن سۭتۍ تعلق چھُ۔ اَمہِ پَتہٕ چھِ ترٛیٚیِمہِ قٕسمٕکۍ اسباب، تِم چھِ سٲنِس سوسایٹی سۭتۍ تھاوان تعلق۔ اَکھ گوٚو فیملی، بیٛاکھ کیٛاہ گٔے؟ سٲنۍ سوسایٹی یۄس چھےٚ، تَتھ منٛز کَم کَم اسباب چھِ؟ گۄڈٕنیُکُے چھُ، یِم ڈرٛگٕس آسان ایٖزِلی ایویلیبل۔ ییٚلہِ نہٕ ایویلیبلٕے آسان تہٕ ژھانٛڈِ ہا کُس؟ ییٚلہِ نہٕ شراب ایویلیبلٕے آسہِ ہا تہٕ ژھانٛڈِ ہا کُس؟ یعنی اَنہٕ ہن کَتہِ؟ ییٚلہِ نہٕ ڈرٛگٕس آسانٕے ایویلیبل تہٕ ییٚلہِ، چھُنہ سیوٚدُے کَتھا؟ ییٚلہِ ایویلیبل چھِ، تیٚلے چھِ کیٛاہ گژھان یِم چیٖز؟ اَتھ گٔے سۄے بٲش، ہاں، أمِس تھاوٮ۪کھ نَرِ زنٛگہٕ گٔنٛڈِتھ، لگووُکھ کَتھ منٛز؟ آبَس منٛز۔ پَتہٕ وَنہوس کہِ خبردار چھُ یہِ نہٕ پَلو بَڑنَے، خبردار چھُ یہِ نہٕ کیٛاہ؟ پَلو بَڑنَے۔ ڈرٛگٕس تھٲوِس ایویلیبل سٲری چارو طرف، پَتہٕ چھِ وَنان یِہوٚے نہ استعمال کَر۔ تۄہہِ سَمجھ یِوان؟ گوٚو یہِ چھُ مسلہٕ۔ یہِ چھُ مسلہٕ، یہِ چھُ اکھ وجہ کہِ ایویلیبلٹی چھِ آسان اصل پٲٹھۍ۔ اور یِتھے پٲٹھۍ بیٛاکھ اکھ وجہ چھُ آسان اتھ منٛز، سُہ گوٚو تِم کینٛہہ جایہِ چھِ یِوان لبنہٕ ییٚتٮ۪ن یِم کیٛاہ اینجاے کران چھِ، ییٚتٮ۪ن نہٕ کانٛہہ نظر تھاوَن وول یِمن پٮ۪ٹھ چھُ آسان۔ چھِ آسان امیوٗزمنٹ پارکس آسان، اتہِ چھُنہٕ آسان یعنی کانٛہہ یِمن نظر تھاوَن وول کِہیٖنۍ۔ کُنے طرفہٕ مول موج اور باقٕے سوسایٹی طرفہٕ چھِ یِمن کانٛہہ نظر آسان کِہیٖنۍ تہِ۔ لڑکہٕ کورِ ییٚلہِ یِکوَٹے رَلہٕ آسان، یِم کتھ منٛز چھِ گژھان؟ چھِ حرام کٲری منٛز گژھان اور یِمن ڈرگسن منٛز تہِ گژھان، ایکسپیرمنٹیشن کران۔ اگر یِمن کانٛہہ نظر تھاوَن وول آسہِ ہا اتٮ۪ن، تہٕ یِم گژھن نہٕ تیٚلہِ اتھ منٛز کِہیٖنۍ تہِ۔ اور یِتھے پٲٹھۍ بیٛاکھ وجہ چھُ گژھان، یِم چھِنہٕ آسان، کانٛہہ چھُ آسان زن ڈپریشن پیشنٹ چھُ آسان، کُنہِ ساتہٕ چھِ أمِس دوا تھاوان۔ یہِ دوا چھُ آسان کتھ پٮ۪ٹھ دیُن؟ یہِ چھُنہٕ دیُن یِتھے پٲٹھۍ آسان کینٛہہ، یہِ چھُنہٕ اوور the counter ڈرگسو منٛز کینٛہہ۔ یہِ کمو منٛز چھُ؟ یہِ چھُ پرسکرپشنس پٮ۪ٹھ دیُن۔ لیکن کانٛہہ یُس یہِ آسان چھُ، یہِ فارماسسٹ آسان چھُ، دوا کٕنن وول چھُ آسان، یہِ چھُ معموٗلی فٲیدٕ حٲصِل کرنہٕ خٲطرٕ کیٛاہ دِوان؟ یِتھے پٲٹھۍ دِوان۔ یعنی یُس أمِس ڈوز چھُ آسان، یہِ چھُ تَمہِ کھۄتہٕ زیادٕ أمِس دِوان، وۄنۍ چھُس کر استعمال، اور تَمہِ وجہ سۭتۍ تہِ کیٛاہ گژھان چھُ، ہُہ چھُ عٲدی گژھان اور پَتہٕ چھُ سُہ یِمنٕے ڈرگسن ہُنٛد شِکار گژھان۔ اور بیٛاکھ وجہ چھُ، سُہ گوٚو یُس مدرسہٕ چھُ، سکوٗل چھُنہٕ پَنٕنۍ ذِمہٕ دٲری نِبھاوان کِہیٖنۍ۔ سکوٗل کیٛاہ چھِ وَنان؟ سکوٗلَس چھُ آسان کُنہِ ساتہٕ لیکھِتھ اِسلٲمی سکوٗل تہِ، لیکن تَتہِ چھُنہٕ اِسلامیات تِتھ پٲٹھۍ آسان یِوان پَرناونہٕ، یِتھ پٲٹھۍ پَرناونہٕ گوٚژھ۔ اور باقٕے سکوٗل کیٛاہ چھِ آسان؟ کُنہِ ساتہٕ چھُ أمِس سکوٗلٕے بَنان حرام کٲری ہُنٛد سبب، حرام کٲری کُن نِنُک سبب۔ آوا سمجھ تۄہہِ؟ یہِ حرام رِلیشن شِپ اور بے حیٲیی، یہِ کتھ منٛز چھِ أمِس پھٔہلان؟ سکوٗلس منٛز۔ أمِس چھِ وَنان، "کر سا یہِ ایٚکٹِوِٹی، کر سا یہِ ایٚکٹِوِٹی، کر سا یہِ ایٚکٹِوِٹی۔" اور یہِ کیٛاہ چھُ؟ یہِ چھُ پتہٕ بے حیا بنان۔ یَتھ أسۍ وَنان چھِ بے حیا، أسۍ چھِ وَنان آز بولڈ۔ چھِنہ وَنان اَتھ بدلٲوُکھ نا، یہِ چھُ باسان بولڈ گوٚو اَصٕل۔ اگر وَنہٕ ہَس یہِ چھُ بے حیا بنان، تیٚلہِ وَنہٕ ہَن نہٕ یِم چیٖز، تیٚلہِ گژھِ ہا نہٕ اوکُن کٕہٕنۍ تہِ۔ گوٚو وجہ چھُ، مدرسہٕ چھُنہٕ پَنٕنۍ ذِمہٕ دٲری آسان نِبھاوان کِہیٖنۍ تہِ۔ اور کُنہِ ساتہٕ چھُ اکھ وجہ چھُ یہِ تہِ آسان، کینٛہہ نفر چھِ آسان دیٖندٲری ہٕنٛدِس ناوس پٮ۪ٹھ، تِم چھِ وَنان، "نہ، اَمہِ سۭتۍ گژھیو تۄہہِ تھوٚد مقام حٲصِل، رَٹ سا چےٚ سا چرسہٕ داما، ژٕ واتَکھ اَمہِ سۭتۍ کیٛاہ لامکانَس۔" چھُنہ آسان کُنہِ ساتہٕ، یہِ تہِ وجہ چھُ اکھ۔ یہِ چھُنہ اکھ وجہ، گوٚو یہِ چھُ بیٛاکھ اکھ وجہ۔ دیٖندٲری ہٕنٛدِس ناوس پٮ۪ٹھ چھِ أمِس کیٛاہ؟ یِم چرسس کُن اور باقین ڈرگسن کُن نِوان۔ آوا سمجھ؟ پتہٕ وَنان تِم، "أسۍ چھِ بسم اللہ کٔرِتھ چٮ۪وان۔" چھِنہ وَنان أڑۍ؟ تِمن چھُ شیطان کَپٲرۍ یِوان؟ اَپٲرۍ یِوان۔ ٹھیٖک چھا؟ گوٚو اس لیے یِم چھِ کیٛاہ؟ یِم چھِ اسباب۔ اَسہِ ووٚن کہِ ڈرگسن منٛز گژھنٕکۍ اسباب چھِ تِم کینٛہہ یِم أمِس نفرس سۭتۍ تعلق تھاوان چھِ، کینٛہہ اسباب چھِ تِم یِم أمۍ سٕنٛدِ فیملی سۭتۍ تعلق تھاوان چھِ، اور کینٛہہ اسباب چھِ یِم سانہِ سوسایٹی سۭتۍ تعلق تھاوان۔ آوا سمجھ؟ گوٚو یِم چھِ اسباب۔ ییٚلہِ اسباب اَسہِ پٔرۍ، تیٚلہِ چھُنہ پانے کہِ علاج تہِ چھُنہ پانے تران فِکرِ۔ یِم أمِس اوکُن دکیلان چھِ چیٖز، تِم ہٹاووکھ أسۍ۔ یہِ گژھِ نہٕ توکُن پوٚتُس کِہیٖنۍ۔ وۄنۍ چھِ اَمِکۍ آثار، اَمِکۍ آثار کیٛاہ چھِ؟ ڈرگسن ہٕنٛدۍ بُرٕ نتائج کیٛاہ چھِ؟ اَتھ منٛز چھِ آثار گۄڈٕنیتھٕے، مثال کے طور پر، أمۍ سٕنٛدٮ۪ن اعضاہن پٮ۪ٹھ چھُ اثر پٮ۪وان، لِور فیلیر اور باقٕے آرگن فیلیر۔ اَتھ منٛز تہِ ہیٚکِو تُہۍ ریسرچ وٕچھِتھ۔ اور اگر پریگننٹ زٔنۍ آسہِ، أمۍ سٕنٛدِس بچس پٮ۪ٹھ اثر پٮ۪وان۔ تۄہہِ چھُ پتہ، اتھ آرٹیکلس منٛز وٕچھزیو تُہۍ، یورٕ گٔژھِتھ وٕچھزیو، پریگننٹ، یعنی یہِ شادی شُدہ نفر، بٲژ زٕ، واریاہ کیسز تِم یِم ڈرگسن منٛز گٔمٕتۍ چھِ۔ خاندارن کٔرمٕژ یا تہٕ خاندارِنۍ اتھ منٛز مُلوث، تٔمِس آسہِ نا پتہ أمِس چھُ سۄن واریاہ زیادٕ، ییٚلہِ یہِ تہِ بناوَن بہٕ ڈرگ ایڈِکٹ، یہِ تُلہِ پنُن سۄن اور یہِ دِیہِ مےٚ تہٕ اور چمو پتہٕ اِکوَٹے۔ یِتھۍ کیسز تہِ، یِتھۍ کیس، اللہ تعالیٰ دِیِن نجات۔ یعنی یوٗتاہ تبٲہی چھِ۔ کُنہِ ساتہٕ خاندارنٕے کُس؟ خاندار اوکُن کوٚرمُت۔ چھا ٹھیٖک؟ گوٚو وجہ چھُ، یعنی اَمہِ سۭتۍ چھِ صحتَس منٛز اور صحتٕکۍ آثار۔ یِتھَے پٲٹھۍ نفسیٲتی آثار چھِنہ، یہِ چھُنہٕ پَتہٕ أمۍ سُنٛد سُہ خود اعتمٲدی چھِ ختم گژھان، اِرادَس منٛز چھِ کٔمی گژھان، چھِنہ یِم چیٖز، گوٚو نفسیٲتی آثار چھِ اَتھ۔ اور پَتہٕ گٔے کَمہِ اجتمٲعی، سانہِ سوسایٹی پٮ۪ٹھ اَمِکۍ آثار چھِنہ پَتہ اَسہِ، سوسایٹی پٮ۪ٹھ چھِ، اگر ڈرگ ایڈِکٹ بَنَن سٲری، سوسایٹی گژھِ تباہ کِنہٕ؟ آ، ٹھیٖک چھُ، ٹھیٖک۔ سوسایٹی گژھِ تباہ کِنہٕ سوسایٹی پَکہِ برونٛٹھ؟ گژھِ نا تبٲہی کُن؟ گوٚو سانہِ سوسایٹی پٮ۪ٹھ چھِ تبٲہی ہٕنٛدۍ آثار گژھان، سوسایٹی چھَنہٕ ترقی کُن پَتہٕ گژھان کِہیٖنۍ تہِ۔ اور ژوٗرِم سُہ گوٚو اقتصٲدی آثار، اِکنامی چھِ تباہ گژھان، پونٛسہٕ چھِ ضایع گژھان، اور بیٚیہِ چھُنہٕ پَتہٕ ہٮ۪کان یہِ کِہیٖنۍ کٔرِتھ، اور اَمہِ سۭتۍ گژھِ سٲنِس، یعنی اِکنامی اعتبار تہِ کیٛاہ گژھو أسۍ پٔستِیَن منٛز۔ اور پوٗنٛژِم سُہ گوٚو سیٲسی آثار تہِ گژھان۔ اگر کُنہِ مُلکٕکۍ سٲری نفر بَنَن ڈرگ ایڈِکٹ، تِم بنن نہٕ پوٚتُس بوٚڑ زبردست مضبوٗط مُلک بنہِ، سُہ بنہِ کمزور، کمزور مُلک۔ آوا سمجھ تۄہہِ؟ گوٚو یِم مُختٔلِف آثار، بہٕ چھُسو تۄہہِ مُختصرن ونان، نتہٕ چھُ یہِ بوٚڑ ٹاپِک۔ اتھ پٮ۪ٹھ گژھِ اصلی آسُن فُل ون ڈے ورکشاپ۔ تتھ پٮ۪ٹھ مُختٔلِف پہلوَن پٮ۪ٹھ گژھِ ہر کانٛہہ نفر کیٛاہ؟ کتھ کرٕنۍ۔ چھُنہ اصل؟ انشاءاللہ وۄنۍ چھُ ونٛدٕ یِنہٕ وول اور بیٚیہِ چھُنہٕ گرم تہِ زیادٕ کِہیٖنۍ، تُہۍ ہیٚکِو کٔرِتھ۔ اور یہِ چھُ بیٚیہِ سُہ، اتھ پٮ۪ٹھ چھُنہٕ کانٛہہ مسلہٕ، یعنی یہِ ہٮ۪کو کٔرِتھ أسۍ آرام سان۔ گوٚو یِم گٔے آثار۔ امہِ پتہٕ چھُ وۄنۍ کیٛاہ؟ علاج امیُک۔ مختصراً کرو ذکر کہِ علاج کیٛاہ چھُ اتھ۔ یہِ چھُ خطرناک مسائل چھِ، یتھ منٛز خطرناک مسلس منٛز أسۍ ملوث گٔمٕتۍ چھِ، امیُک علاج کیٛاہ چھُ؟ 3 منٹن منٛز کتہِ مۄکلہِ؟ گۄڈٕنیُکُے چھُ اتھ منٛز، یعنی یُتھُے اَسہِ توٚر فِکرِ، یہِ چھِ بٔڑ اکھ آفت، امہِ خٲطرٕ چھُ کھڑا گژھُن۔ اتھ چھِ سیٖریَسنٮ۪س ہاوٕنۍ۔ ٹھیٖک چھا؟ ییٚتٮ۪ن ووٚن مےٚ تۄہہِ منٛزٕ باگ جوک تہِ یا کانٛہہ چیٖز تہِ، کمہِ خٲطرٕ؟ تُہۍ گٔژھِو ہُشیار روزٕنۍ۔ لیکن یہِ جوک وَنُن گوٚژھ نہٕ اَسہِ اَمِچ سیٖریَسنٮ۪س ختم کَرُن۔ یہِ چھُ بَڑیو مسائلو منٛز اور لگ بگ چھِ کیٛاہ، 10 لَچھ لُکھ چھِ اَتھ منٛز مُلوث۔ کَتھ منٛز؟ یَتھ سانہِ کٔشیٖرِ منٛز، ڈرٛگسَن منٛز۔ اور بیٚیہِ نوجوان بَچہِ تہٕ بیٚیہِ بٔچی تہِ۔ اللہ تعالیٰ تھٲیِن محفوٗظ۔ گوٚو، اَمہِ خٲطرٕ چھُ کھڑا گژھُن اَسہِ ایز سوسایٹی کہِ اَتھ خٲطرٕ چھِ اَسہِ کٲم کَرٕنۍ۔ ییٚلہِ أسۍ کھڑا گژھو، تیٚلے کَرو نا کانٛہہ چیٖز۔ نَتہٕ وَنہِ ہر کانٛہہ کہِ فلٲنۍ کَرِ، فلٲنۍ کَرِ، فلٲنۍ کَرِ، تیٚلہِ گژھِ نہٕ اَمہِ سۭتۍ کِہیٖنۍ تہِ۔ اور دوٚیِم، یہِ چھُ بیٚیہِ اَصٕل پٲٹھۍ، یعنی اَمِکۍ اسباب کیٛاہ چھِ، ییٚتٮ۪ن کوٚر اَسہِ تھوڑا اینلِسٹ، یہِ چھُ پَرُن اَصٕل پٲٹھۍ، اسباب کیٛاہ چھُ، اور سٹڈیٖز گژھن اَتھ پٮ۪ٹھ گژھنہِ کہِ کِتھ پٲٹھۍ کیٛاہ گژھان چھُ۔ اور ترٛیٚیِم، سُہ گوٚو فیملی چھِ پَنٕنۍ ذِمہٕ دٲری نِباوٕنۍ، کیٛازِ فیملی چھُ گۄڈٕنیُک درسگاہ أمِس بَچہِ سٕنٛدِ خٲطرٕ آسان۔ ییٚلہِ أسۍ بَچَن گۄڈٕ پٮ۪ٹھَے تربیت کَرو اور فیملی پَنٕنۍ ذِمہٕ دٲری اَصٕل پٲٹھۍ نِباوِ، سٲنۍ بَچہِ گژھن نہٕ اوکُن کِہیٖنۍ تہِ۔ گوٚو ترٛیٚیِم۔ ژوٗرِم، یِم أسۍ سوشل میٖڈیا چھِنہ استعمال کَران فِتنہٕ تُلنہٕ خٲطرٕ، ہاں، کوٚر کٲنٛسہِ کال مولوی صٲبَس، کٔرٕس رِکاڈِنٛگ اور کھٲل، آز ہسا ہارو مےٚ فلٲنۍ مولوی صٲب۔ چھُنہ ٹھیٖک؟ کٔر آوُٹ آف کانٹیکسٹ کلِپ، کھٲج، آز سا یِتھ پٲٹھۍ ہسا چھُ أمۍ ووٚنمُت۔ پَتہٕ چھُ تٔمۍ سٕنٛز سۄ، یُتھُے پَتہٕ سُہ وَنان چھُ، تَتھ دِوان پوٚتُس کلیرفِکیشن، سۄ چھِنہٕ پَتہٕ سٲری بوزان۔ گوٚو، یُس أسۍ یہِ فِتنو خٲطرٕ استعمال کران چھِ، یہِ کرو اَمہِ خٲطرٕ استعمال کہِ ایویر کروکھ لُکھ کہِ ڈرگ ایڈکشن سۭتۍ کم کم بُرٕ نتائج چھِ۔ آوا سمجھ؟ گوٚو، یہِ چھُ سوشل میٖڈیا چھُ اَصٕل پٲٹھۍ استعمال کرُن اور باقٕے یِم چیٖز اَتھ منٛز چھِ آسان۔ اور پوٗنٛژِم سُہ گوٚو، یُس أسۍ ایز سوسایٹی چھِ، نوجوانن ہٕنٛز صلٲحیت کرو استعمال۔ کِتھ پٲٹھۍ؟ یعنی مسجدن سۭتۍ تھاووکھ آوُر، رٕژن کامٮ۪ن سۭتۍ، ؤلِو سا، آز سا کرو پننِس محلس صفٲیی، مثال کے طور پر، ہٮ۪کو نا کٔرِتھ؟ اتھ کیٛاہ مسلہٕ چھُ؟ اور مسجد سۭتۍ تھاووکھ آوُر، یِتھے پٲٹھۍ ورک شاپ کرو، درس کرو، اور یِتھے پٲٹھۍ ایگزامِنے چھِنہ آسان امتحان دِنہٕ، یوٗتاہ انعام ہسا چھُ، ہاں، دیٖنی کانٛہہ کِتاب پرو اور پتہٕ ہٮ۪ووکھ ایگزام، یُتھ یِم آوٕرۍ روزان اتھ سۭتۍ، یُتھ نہٕ یِمن فرصت مِلہِ ہُمن چیٖزن کُن گژھنس۔ آوا سمجھ؟ اور یۄس یہِ مسجد چھِ، مسجد نِبایہِ پنٕنۍ ذِمہٕ دٲری۔ مسجد چھِ بناوٕنۍ کوکُن؟ اٹریکٹِو بناوٕنۍ۔ کیٛاہ بناوٕنۍ؟ یہِ اٹریکٹِو نہٕ کینٛہہ۔ یہِ اٹریکٹِو نہٕ کینٛہہ۔ اتہِ گژھن کیٛاہ آسٕنۍ؟ اصل گژھِ یہِ آسٕنۍ، خوشبوٗدار گژھِ آسٕنۍ، اور بیٚیہِ باقٕے اصل چیٖز گژھن اتہِ آسٕنۍ، یعنی کمپیوٗٹرایزڈ سسٹم گژھِ آسُن، اتہِ گژھن یِم لایبریری گژھِ آسٕنۍ۔ ٹھیٖک چھا؟ یُتھ اکھ نوجوان کوکُن اٹریکٹ گژھِ اوکُن یِمن چیٖزن کُن۔ آوا سمجھ؟ مسجد کُن یی سُہ۔ لۄکٹٮ۪ن بچن ییٚلہِ تُہۍ روب کٔرِو، صفس منٛز آسہِ لۄکُٹ بچہِ کانٛہہ کیٛاہ پکان اور تُہۍ کٔرِو تٔمِس روب، تٔمِس چھُ یہِ روب زندگی بھر روزان کتھ منٛز؟ ذہنسٕے منٛز، اور سُہ چھُ پٔرِتھ تہِ پتہٕ آسان نفرتٕے کران، یِم ہسا چھِ یِتھی آسان یِم نٮ۪ماز پرن وٲلۍ، نعوذ باللہ من ذالک۔ گوٚو غرض چھُ کہِ بچن چھِ یہِ مسجد محبوب بناوٕنۍ، کیازِ اگر نہٕ ژٕ أمِس محبوب بناوکھ یہِ مسجد کِہیٖنۍ، أمِس چھِ نیٚبرٕ کنۍ ڈاکوٗ، تِم چھِ أمِس کیٛاہ پانس کُن کھیٖنچنہٕ خٲطرٕ تیار۔ آوا سمجھ؟ یہِ گژھِ نہٕ خۄش گژھُن، ہے، آز نسا اوس نہٕ مسجدِ منٛز شورا وورا کِہیٖنۍ بچن ہُنٛد۔ غمگیٖن گژھِ گژھُن کہِ سٲنۍ بچہِ کوٚت گٔے، تِم کیازِ نہٕ مسجدن منٛز آسان شور تُلنہٕ خٲطرٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، ایز سوسایٹی تہِ گژھوکھ أسۍ پنٕنۍ بچہِ، یِہٕنٛز صلٲحیت استعمال کرٕنۍ، تاکہِ یِمن مِلہِ نہٕ ہُتھ خٲطرٕ وقت کِہیٖنۍ تہِ۔ اور بیٛاکھ، یعنی یُس اَتھ علاج چھُ اَتھ، سُہ گوٚو، یِم اَتھ منٛز ایڈِکٹ یِم چھِ گٔمٕتۍ، تِمن کیٛاہ کرو؟ تِمن چھُنہ علاج کرُن۔ تَمہِ خٲطرٕ چھِ ڈرگ ڈی ایڈکشن سینٹر، تِم تور نِنۍ، فیملی نی تَتھ منٛز ذِمہٕ دٲری، سوسایٹی نی تَتھ منٛز ذِمہٕ دٲری، تِمن کرن علاج۔ اور بیٚیہِ یِم ڈرگ پیڈلٲرٕس چھِ آسان، تِمن کیٛاہ چھُ؟ تِم چھِ قابوٗوَس منٛز تھاوٕنۍ۔ یعنی سیوٚدُے کَتھا، قانوٗن نی نہٕ یہِ اَتھَس منٛز کینٛہہ، لیکن یہِ کَرِ نہ، یعنی اَتھ منٛز چھُ لیکھِتھ اَتھ آرٹِکَلَس منٛز اَکھ یہِ چیٖز تہِ کہِ اَسہِ ہسا چھُ سارنٕے کھۄتہٕ ڈَر آسان مسجد کمیٹیَن ہُنٛد۔ ٹھیٖک چھا؟ تِمَے ہسا چھِ اَسہِ اچانک یِوان، تِم چھِ وَنان، تُہۍ کیٛازِ چھِو یہِ چیٖز کَران؟ اگر أسۍ یہِ چیٖز تہِ کَرو، سوسایٹی منٛز پھٔہلن نہٕ یہِ۔ ییٚلہِ اَسہِ پَتہ آسہِ کہِ فلٲنۍ نفر چھُ اَتھ سۭتۍ کَران، یا تہٕ کَرون رِپورٹ یہِ نفر اور پانہٕ تہِ روزو أمِس زاگہِ کہِ یہِ گوٚژھ نہٕ یِم چیٖز کَرُن کِہیٖنۍ۔ نَتہٕ لَگو أسۍ شیٚنٛگِتھ روزو أسۍ، أسۍ کَرو پنٛنِس اٮ۪نجایمٮ۪نٛٹَس سۭتۍ روزو اور پَتہٕ وَنو أسۍ یہِ کیٛاہ مسلہٕ چھُ، تہٕ تَتھ منٛز چھِ أسی ذِمہٕ دار۔ اور بیٚیہِ بیٛاکھ یُس معلم آسہِ، یعنی یِم أسۍ تربیت کرن وٲلۍ چھِ یا لُکن انفارمیشن دِنہٕ وٲلۍ چھِ، تٔمِس چھُ خیال تھاوُن۔ یوٗتاہ آسہِ گوٚمُت، تیُتُے گژھِ وَنُن، زیادٕ چھُنہٕ بڑاوُن۔ کیازِ؟ اگر بہٕ وَنہٕ تۄہہِ، ہے، سٲرٕے کٔشیٖرٕے ہسا چھِ ڈرگسن منٛز، وۄنۍ تیٚلہِ چھِ کم بچیمٕتۍ یِم یَتھ مسجد منٛز چھِ، مثال کے طور پر، یِم وَنن، تھٲیِو تیٚلہِ چھِ کیٛاہ، أسۍ تہِ گژھو تیٚلہِ اُکنُے۔ گوٚو، یہِ حقیٖقت آسہِ، تی گژھِ وَنٕنۍ۔ اور دوٚیِم چیٖز یُس مےٚ تۄہہِ ووٚنوُ، یِمن ڈرگسن ہُنٛد ناو گژھِ نہٕ سہل سہل وَنُن، سوائے یُس سارنٕے پتہ چھُ۔ کیازِ؟ یُس لۄکُٹ بچہِ چھُ آسان، یہِ چھُ، مےٚ ووٚن نا تۄہہِ گۄڈے، یہِ چھُ ژھانٛڈان پوٚتُس، یہِ کیٛاہ مسلہٕ چھُ۔ یہِ چھُ پتہٕ بنان، یِہوٚے معلمٕے بنہِ أمِس سبب کُنہِ ساتہٕ پوٚتُس یِمن چیٖزن کُن گژھنس خٲطرٕ۔ ٹھیٖک چھا؟ امہِ علاوٕ تہِ چھِ باقٕے اسباب، 14-15 اسباب چھِ، کینٛہہ اسباب کٔرۍ ذِکِر۔ گوٚو یِم چیٖز چھِ، یِتھ پٲٹھۍ ہٮ۪کو أسۍ اَتھ علاج کٔرِتھ، ییٚلہِ أسۍ رٔلِتھ مِلِتھ سٲری سَمو اور اَتھ پٮ۪ٹھ کٲم کَرو۔ چھا ٹھیٖک؟ کیٛاہ ووٚن اَسہِ؟ اَسہِ ووٚن کہِ اَمہِ ٹاپِکٕچ اہمیت کیٛاہ چھےٚ، اور دوٚیِم ووٚن اَسہِ اَمِکۍ اسباب کیٛاہ چھِ ڈرگ ایڈکشنٕکۍ۔ تَتھ منٛز ووٚن اَسہِ کہِ فردس سۭتۍ یِم تعلق تھاوان چھِ اسباب اور سوسایٹی سۭتۍ یِم، فیملی سۭتۍ یِم تعلق تھاوان چھِ اسباب اور سوسایٹی سۭتۍ یِم تعلق تھاوان چھِ اسباب۔ آوا سمجھ؟ اور اَمہِ پتہٕ کیٛاہ ووٚن اَسہِ؟ اَمِکۍ آثار تہِ، سُہ کوٚر مےٚ مختصراً ذِکِر، صحت اعتبار، نفسیٲتی اعتبار، سوسایٹی اعتبار، سیٲسی اعتبار، ہر اعتبار کم کم نۄقصانات چھِ اَمِکۍ۔ اور پتہٕ ووٚن اَسہِ لاسٹس کہِ علاج کیٛاہ چھُ، علاج خٲطرٕ کم کم سٹیپس۔ اور ٲخری یُس مےٚ مٔشِتھ گٔیو، سُہ گوٚو فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اگر نہٕ پتہ آسیو، اہلِ علمن پرٛژھِو، ایکسپرٹسن پرٛژھِو۔ اور ڈرگ ایڈکشنس منٛز کم چھِ ایکسپرٹ؟ علماہن نِش ونو، یہِ چھا حلال کِنہٕ حرام؟ تِمو چھُ ووٚنمُت کہِ یہِ چھُ کیٛاہ؟ حرام۔ لیکن پتہٕ علاج کیٛاہ کرو، اتھ خٲطرٕ کیٛاہ سٹریٹجی چھِ، سُہ کمن نِش چھُ گژھُن؟ تمہِ خٲطرٕ چھِ ڈاکٹرز، سایکیٹرسٹس اور باقٕے باقٕے، تِمن سۭتۍ یی مشورٕ کرنہٕ۔ چھُنہ انسٹیٹیوٹ آف مینٹل ہیلتھ، اِمہانز یتھ أسۍ ونان چھِ۔ اگر کٲنٛسہِ کینٛہہ ڈپریشن گژھِ یا ڈرگسن منٛز آسہِ تھوڑا مٲیِل گوٚمُت، أمِس پزِ نہٕ کھوژُن کینٛہہ، أمِس پزِ علاج کرنہٕ خٲطرٕ گژھُن۔ یہِ چھُنہ کھوژان، کٲنٛسہِ چھُ آسان ڈپریشن، یہِ چھُ وَنان اگر بہٕ گوس، مےٚ وَنَن، اگر اَتھ کیٛاہ تھوٚومُت چھُکھ ناو؟ مثال کے طور پر کٲشرٮ۪و کیٛاہ تھوٚو اَتھ ناو؟ نعوذ باللہ من ذالک، پاگل خانہٕ۔ سُہ چھُنہٕ پاگل خانہٕ کینٛہہ، سُہ چھُ انسٹیٹیوٹ آف مینٹل ہیلتھ، یعنی تَتہِ چھُ مینٹل ہیلتھ پرابلم اگر کٲنٛسہِ آسان، تٔمِس چھُ علاج یِوان کرنہٕ۔ وۄنۍ چھُ نفر گژھان، کھوژان اور گژھنَس، ہے، مےٚ تہِ ما لگاوَن پوٚتُس یہِ، خبر مےٚ بَنہِ نکاح پوٚتُس یا میٛانٮ۪ن شُرٮ۪ن بَنہِ نکاح اگر بوزُکھ یہِ چھُ فلٲنۍ جایہِ گوٚمُت۔ گوٚو یہِ گوٚژھ نہٕ آسُن اَسہِ منٛز کِہیٖنۍ۔ گوٚو ایکسپرٹسن سۭتۍ چھُ مشورٕ کرُن۔ ییٚتٮ۪ن دِژ اَسہِ تھوڑا ڈایریکشن، لیکن ییٚلہِ تہِ اَسہِ کانٛہہ یُتھ مسلہٕ یی، اَمہِ خٲطرٕ چھِ آمٕتۍ انسٹیٹیوٹ بناونہٕ، چھِنہ ڈرگ ایڈکشن سینٹرز، تِمن نِش گژھُن، تَتہِ چھِ ایکسپرٹس ایویلیبل اور تِمن سۭتۍ مشورٕ کرُن اور تِم کرن کیٛاہ علاج أمِس کِتھ پٲٹھۍ کیٛاہ کرُن چھُ۔ چھا ٹھیٖک مسلہٕ؟ گوٚو یِم چھِ اَسہِ تران ییٚتٮ۪ن فِکرِ یہِ چیٖز۔ اللہ تعالیٰ دِیِن سمجھنُک توفیٖق، اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ اللہ تعالیٰ ہس منٛگو دُعا، اے اللہ، اَسہِ دِ قرآن و سُنت سمجھنُک توفیٖق، رۄبا تتھ پٮ۪ٹھ دِ عمل کرنُک توفیٖق، نبی صلی اللہ علیہ وسلمن سۭتۍ دِ محبت کرنُک توفیٖق، اے اللہ، تِہنٛدِس طریٖقس پٮ۪ٹھ تہِ پکنُک توفیٖق، اے اللہ، صحابن سۭتۍ تہِ محبت کرنُک توفیٖق، اے اللہ، تِہنٛدِس طریٖقس پٮ۪ٹھ تہِ پکنُک توفیٖق۔ رۄبا، یُس یہِ ڈرگ ایڈکشن چھُ، رۄبا، اَسہِ سارنٕے تھاو اَمہِ نِش محفوٗظ، سٲنۍ نوجوان تھاوُکھ اَمہِ نِش محفوٗظ، سٲنۍ بُزرگ تھاوُکھ اَمہِ نِش محفوٗظ، سٲنۍ سوسایٹی تھاوُن اَمہِ نِش محفوٗظ۔ رۄبا، یِم بیمار چھِ، رۄبا، شفا بخشُکھ، شفاء کامل کرُکھ عطا، شفاء عاجل کرُکھ عطا۔ سون شیخ تہِ، تِم تہِ چھِ بٮ۪مار، رۄبا، منٛگان چھِ تِمن تہِ بخش شفا، شفاء کامل کرُکھ عطا، رۄبا، شفاء عاجل کرُکھ عطا۔ رۄبا، اَسہِ سارنٕے کر عافیت عطا، اَسہِ سارنٕے کر عافیت عطا۔ رۄبا، یِم گُزریمٕتۍ چھِ، مغفرت کرُکھ عطا، اے اللہ، جنت الفردوس کرُکھ عطا، نبی صلی اللہ علیہ وسلمن ہٕنٛز شفاعت کرُکھ نصیٖب۔ رۄبا، اَسہِ تہِ کٔرۍزِ تِہنٛز شفاعت نصیٖب۔ رۄبا، یُس بے اولاد چھُ، اولاد صالح کرُس عطا۔ اے اللہ، یِمن اولاد دِتمٕتۍ چھِ، اللہ، تِمن کر ہدایت عطا۔ رۄبا، حفاظت کرُکھ عطا۔ رۄبا، اَسہِ سارنٕے کر ہدایت عطا۔ رۄبا، اَسہِ سارنٕے کر حفاظت عطا۔ رۄبا، سانٮ۪ن عقلن کر حفاظت۔ رۄبا، سٲنِس صحتس کر حفاظت۔ رۄبا، سانٮ۪ن جسمن کر حفاظت۔ رۄبا، اَسہِ دِ قرآن و سُنت سمجھنُک توفیٖق۔ اے اللہ، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ اے اللہ، باقین تام دِ واتناونُک توفیٖق۔ رۄبا، شیطٲنی خیالاتو نِش دِ نجات۔ اے اللہ، شیطٲنی وساوسو نِش دِ نجات۔ رۄبا، اَسہِ کر پنُن مدد عطا۔ رۄبا، اَسہِ کر پنُن نصرت عطا۔ آمين يا رب العالمين. أقول هذا وأستغفر الله لي ولكم.